یزیدس متعلق یُس معاملہٕ چھُنہ، گۄڈٕنٮ۪تھ تھٲیزیو تُہۍ یہِ ذہنس منٛز، ییٚتہِ چھُ وننہٕ یِوان، ہے، تُہۍ کیازِ یزید سُنٛد ڈِسکس کران، تُہۍ کیازِ أمۍ سُنٛد دفاع کران؟ بہٕ وَنہٕ تۄہہِ گۄڈٕنٮ۪تھ اکھ اہم کتھ، یۄس ہمیشہِ تھٲیزیو یاد۔ حسین رضی اللہ عنہ تہٕ باقٕے اہلِ بیت یِمو شہیٖد کٔرۍ، تِمو کٔر تاریٖخ مسخ۔ مقصد اوس تِمن یہِ کہِ سون ناو گژھِ نہٕ برونٛہہ کُن یُن۔ تِمو لگٲے یِم الزامات باقین پٮ۪ٹھ، تاکہِ سون ناو گژھِ غٲب گژھُن، أسۍ گژھِ نہٕ نٔنۍ نیرٕنۍ۔ وۄنۍ اگر تِمن کانٛہہ ایکسپوز کران چھُ، وۄنۍ اگر تِمن کانٛہہ نوٚن کڑان چھُ، یِم تِم قاتل ٲسۍ، اور یِمن پٮ۪ٹھ تِمو الزام لگومُت چھُ، تِمن الزامن ہٕنٛز حقیٖقت لُکن منٛز باوان چھُ، تتہِ چھُنہٕ یزید سُنٛد معاملہٕ اصلی کینٛہہ، سُہ چھُ دراصل اہلِ بیتن انصاف۔ اہلِ بیتن ہٕنٛدۍ قٲتل یِن نٔنۍ کڑنہٕ، یہِ چھُ اہلِ بیتن سۭتۍ انصاف۔ اتھ بنووُکھ الٹہٕ، دوٚپُکھ، ہے، یِم چھِ یزیدس سپورٹ کران، اس لیے یِم گٔے ناصبی۔ کیُتھُو ناصبی؟ کمہِ کُن ناصبی؟ ناصبی چھُ سُے یُس ییٚمِس حسین رضی اللہ عنہ سٕنٛدٮ۪ن قاتلینن چھُپایہِ تہٕ پتہٕ کرِ یہِ، یِہنٛدۍ قٲتل کرِ بدلن ظٲہِر، دَپہِ، ہے، یہِ ہسا کوٚر فلٲنۍ، ہُمن چھُپایہِ۔ یُس یہِ چھُپاوان چھُ یا یُس یزیدس متعلق یِم واہیات تہٕ اپُز کتھٕ لاگنہٕ چھِ آمژٕ، یُس یِمن چھُ دپان یِم چھِ حق، دراصل چھُ سُہ ہُمن اصلی پردٕ کران۔ معاویة ستر لأصحاب محمد صلی اللہ علیہ وسلم۔ ونان معاویہ رضی اللہ عنہ چھُ پردٕچ حیثیت تھاوان باقین صحابن مقابل۔ باقین صحابن خٲطرٕ چھُ تھاوان معاویہ رضی اللہ عنہ پردٕچ حیثیت۔ فإذا كشف الرجل الستر اجترأ على ما وراءه۔ ییٚلہِ کانٛہہ ژوٗر چھُ یژھان کُنہِ چیٖزس تُلہِ پردٕ تھوٚد، یا ونو أسۍ دروازٕچ حیثیت، ییٚلہِ أمۍ دروازٕ پھُٹروو، وۄنۍ چھُ أمِس آسان، یہِ ہیٚکہِ وۄنۍ تَتھ چیٖزَس پٮ۪ٹھ جُرأت کٔرِتھ، یہِ أمِس نیُن چھُ۔ یُس چیٖز ژےٚ اوٚتَس تام سیف اوسُتھ تھوٚمُت، محفوٗظ اوسُتھ تھوٚمُت، اَتھ اوسُتھ ژےٚ لاک تھوٚمُت کٔرِتھ، أمۍ ییٚلہِ لاک پھُٹروو، دروازٕ مٕژرووُن، وۄنۍ ہیٚکہِ تَتھ پٮ۪ٹھ اَتھٕ ترٛٲوِتھ۔ اس لیے اگر ژےٚ وۄنۍ یژھان چھُکھ کہِ یہِ چیٖز گژھِ محفوٗظ روزُن، ژٕ روز دروازَس رٲچھ۔ اَمے چھِ سلف روٗدۍمٕتۍ اَندٕ وَندٕ پٮ۪ٹھَے واریاہو اسلافو لیٚچھ باضٲبطہٕ کِتاب معاویہ رضی اللہ عنہ سٕنٛدِس دِفاعس منٛز۔ کیٛازِ تِمن چھِ پتہ، ییٚلہِ تہِ کانٛہہ دُشمن کھڑا گوٚو تاکہِ سُہ کرِ صحابہ کرامن تنقیٖد، تاکہِ سُہ کرِ صحابہ کرامن ہٕنٛز سیٖرت داغدار، تٔمِس چھَنہٕ کانٛہہ وَتھ یِوان سوائے معاویہ رضی اللہ عنہ۔ سُہ چھُ اَمے دروازٕ یِوان اور پتہٕ چھُ سُہ وارٕ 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 عثمان رضی اللہ عنہس پٮ۪ٹھ تنقیٖد کران، پتہٕ چھُ سُہ وارٕ وارٕ ابوبکر صدیق رضی اللہ عنہس پٮ۪ٹھ تنقیٖد کران اور باقین صحابن پٮ۪ٹھ۔ پتہٕ چھُ تٔمِس وتہٕ یَلہٕ گژھان۔ گوٚو اصل چیٖز چھُ معاویہ رضی اللہ عنہ سُنٛد۔ ییٚلہِ اَتٮ۪ن دِفاع گژھِ، أمِس ہیٚکہِ نہٕ جُرأت گٔژھِتھ پتہٕ اندر کُن اژنس۔ یِہے کتھ چھُ ونان امام نسائی رحمہ اللہ، یہِ چھُ امام مزی تہذیب الکمالس اندر بیان کران، ونان، انما الاسلام کدار لها باب۔ اسلامٕچ حیثیت چھِ اَکہِ مکانٕکۍ پٲٹھۍ، اَتھ مکانَس چھُ دروازٕ۔ باب الاسلام الصحابہ۔ دَپان اَتھ، یُس زَن یہِ مکان چھُ، اَتھ یُس دروازٕ چھُ، یِم گٔے یِمَے صحابہ کرام۔ فمن آذى الصحابہ انما اراد الاسلام کمن نقر الباب انما یرید دخول الدار۔ دَپان یُس تہِ صحابہ کرامن بُرٕ بَلہٕ وَنہِ یا یِمن کُنہِ قٕسمُک معاملہٕ یِمن سۭتۍ کرِ، تنقیٖد کرِ یِمن، اصل مقصد چھُ تٔمِس آسان اسلام۔ سُہ چھُنہٕ اَتھ دروازس سۭتۍ اُلجان، تٔمِس چھُ اصلی مسلہٕ آسان، یہِ دروازٕ گژھِ ہٹُن، مےٚ چھُ اسلامس سۭتۍ غرض۔ تِتھے کٲٹھۍ یُس انسان دروازٕ، دَپان مثال چھِ اَمِچ یِہوٚے، اگر کانٛہہ انسان دروازٕ چھُ وایان، أمِس کیٛاہ چھُ مقصد؟ بہٕ اژٕ اندر۔ یِتھے کٲٹھۍ چھُ یُس صحابہ کرامن پٮ۪ٹھ تنقیٖد کران چھُ، أمِس چھُ مقصد اصلی تتھ چیٖزس، ییٚمِکۍ یِم امانت دار ٲسۍ یِم صحابہ۔ بیٚیہِ چھُ یتھ کتھِ پٮ۪ٹھ اتفاق تمام مکتبہ فکرن ہُنٛد کہِ پیغمبر چھُنہٕ نبوت برونٛہہ تہِ شرک کران۔ حالانکہ تاریخ ابن عدیس اندر چھِ اکھ روایت کہِ نبی کریم صلی اللہ علیہ وسلم چھُ، یہِ چھِ من گھڑت روایت، مگر روایت چھِ موجود، تاریخی روایت چھِ موجود کہِ نبی کریم صلی اللہ علیہ وسلم چھُ نبوت برونٛہہ کٔرمٕتۍ عزیٰ سٕنٛدۍ ناو زٕ کٹھ ذبح، زٕ کٹھ نیاز۔ کُس مانہِ یہِ کہِ نبی کریم صلی اللہ علیہ وسلم چھُ زمانہ، یعنی نبوت برونٛہہ کوٚرمُت، کیٛاہ چھِ اتھ ونان، شرک؟ یہِ نے مانہِ نہٕ کانٛہہ۔ اس لیے تاریخی روایتن ہُنٛد یہِ دھوکہٕ دیُن کہِ ہے، تاریخس اندر چھِ یِم روایات، تاریخس اندر چھِ موضوع تہٕ من گھڑت روایات۔ پتہٕ رٹو أسۍ سورُے، تیٚلہِ کُس صحابی بچہِ؟ یہِ بلکہِ علی رضی اللہ عنہس متعلق تہٕ باقٕے اہلِ بیتن متعلق کۭژاہ واہیات چھِ آمٕژ بیان کرنہٕ۔ اس لیے اصل چیٖز چھُ اَسہِ نِش معیار سند، اَسہِ گژھِ سند صحیح آسٕنۍ۔ ییٚلہِ سند صحیح آسہِ، تیٚلہِ یی یہِ ایٚکسیپٹ کرنہٕ۔ اور اَمہِ پتہٕ وۄنۍ کانٛہہ دَپہِ ہے نہ حظ، یِم ٲسۍ معاویہ رضی اللہ عنہ، ابو سفیان رضی اللہ عنہ، ہند رضی اللہ عنہا، یِم حظ چھِ فتح مکہ پتہٕ اسلام قبوٗل کران۔ تیٚلہِ کیٛاہ حرج چھُ؟ اَتھ کیٛاہ معاملہٕ چھُ؟ کٲنٛسہِ کوٚر فتح مکہ برونٛہہ، کٲنٛسہِ کوٚر فتح مکہ پتہٕ، مگر ہُم تہِ صحابہ، یِم تہِ صحابہ، فضیلتس کرِ نہٕ کانٛہہ انکار۔ یِم گۄڈٕنِکۍ چھِ سابقون الاولون چھِ، تِمن چھِ فضیلت۔ یِم فتح مکہ برونٛہہ مسلمان بنے، تِمن چھِ الگ فضیلت۔ مگر یِم تمہِ پتہٕ آیہِ، تِمن تہِ چھِ فضیلت۔ اور ربن کوٚر وعدٕ سارنٕے خٲطرٕ کُنُے۔ کیازِ یُس تہِ بدبخت صحابہ کرامن پٮ۪ٹھ یِیہِ، معاویہ رضی اللہ عنہ متعلق یِیہِ، سُہ چھُ گۄڈٕنیتھ یزیدس متعلق کتھ کران۔ تُہۍ وٕچھِو، امِچ تازٕ مثال چھو تۄہہِ مرزا علی سٕنٛز۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، بیٚیہِ سٕنٛد درود و سلام بر ذاتِ اقدس محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا تہٕ درود و سلام، ابتداہس منٛز کرو اللہ تعالیٰ ہس کُن دعا کہِ اللہ تعالیٰ بنٲیِن یہِ مجلس سانہِ خٲطرٕ دُنیا و ٲخرتس اندر باعث نجات۔ بیٚیہِ کٔرِن یِژھن مجالسن منٛز دِیِن اللہ تعالیٰ جمع سپدنُک توفیق، اور ییٚمہِ رٕتہِ مقصد خٲطرٕ یِم مجالس منعقد چھِ کرنہٕ یِوان، اللہ تعالیٰ واتنٲیِن تتھ مقصدس تام۔ آمین یا رب العالمین۔ یِتھ کٲٹھۍ تُہۍ وُنۍ ٲسِو بوزان کہِ یہِ زمانہٕ چھُ فتنو سۭتۍ بٔرِتھ، اور حالت چھِ یہِ کہِ نبی کریم صلی اللہ علیہ وسلمو فرموو کہِ زمانہٕ یی یتھ منٛز اکھ انسان یصبح الرجل مؤمنا و یمسی کافرا، أمۍ سٕنٛز حالت آسہِ یہِ کہِ یہِ آسہِ صبح کران ایمان کِس حالتس منٛز، شام تام آسہِ کٲفر بنیومُت۔ شامن آسہِ ایمان کِس حالتس منٛز، صُبحن تام آسہِ کٲفر بنیومُت۔ اتھ ووٚنُکھ ابتداہس منٛز، فرمووُکھ، "بادروا بالاعمال فتنا کقطع اللیل المظلم۔" فرمووُکھ، اعمالن اندر کٔرِو تھوڑا جلدی، تاخیر مہٕ کٔرِو، کوتاہی مہٕ کٔرِو، کیازِ فتنہٕ چھِ رٲژ ہٕنٛدِ انہِ گٔٹِکۍ پٲٹھۍ نٲزِل سپدان۔ تہٕ یِم فتنہٕ چھِ دۄہ کھۄتہٕ دۄہ بڑان، کم گژھنہٕ بجایہِ چھِ یِم دۄہ کھۄتہٕ دۄہ بڑان۔ اور انسانس پزِ اتھ معاملس منٛز واریاہ زیادٕ حساس روزُن۔ یِتھ کٲٹھۍ أسۍ وٕچھان چھِ، کانٛہہ بٮ۪مٲرۍ چھِ وۄتھان، پتہٕ چھِ أسۍ ٹریٹمنٹ خٲطرٕ یا احتیاطی تدابیر وغیرہ، تمہِ خٲطرٕ چھِ أسۍ ڈاکٹرن کُن، تمہِ کٮ۪ن مٲہرن کُن رجوع کران اور تِہنٛدۍ یِم تہِ تدابیر چھِ آسان، نصایح چھِ آسان، تِم چھِ أسۍ بوزان۔ تہٕ مقصد چھُ آسان کہِ سون جسم گژھِ یِمو بٮ۪ماریو تہٕ یِمو مسٲیلو نِش، یِمو وایرسو نِش محفوٗظ روزُن۔ یِتھَے کٲٹھۍ چھُ اَسہِ اللہ تعالیٰ ہن یُس روح چھُ دیُتمُت، تَتھ تہِ چھِ بٮ۪مارِ، تَتھ تہِ چھِ مسٲیِل، سُہ تہِ چھُ ہٮ۪کان بٮ۪مار سپدِتھ۔ یِتھ کٲٹھۍ جسم چھُ بٮ۪مار گژھان، یِتھَے کٲٹھۍ چھُ روح تہِ بٮ۪مار گژھان۔ اور روح چھُ بٮ۪مار گژھان یِموٕے فتنو سۭتۍ۔ فتنن کٔرۍ امام ابن القیم رحمہ اللہ چھُ زٕ قٕسم کران بیان۔ فرماوان، یِم فتنہٕ چھِ، اکھ قٕسم چھُ شہواتن ہُنٛد فتنہٕ، خواہشاتن ہُنٛد فتنہٕ، بیٛاکھ قٕسم چھُ شبہاتن ہُنٛد فتنہٕ، یتھ منٛز شکوک یِن ترٛاونہٕ۔ گۄڈٕنیتھ ونو أسۍ فتنہٕ لفظ یُس زن چھُ، فتنہٕ چھُ ونان آزمٲیشہِ، تِژھ سُچویشن، تِژھ حالت یا تِژھ کنڈِشن ونو أسۍ، یِمن منٛز أکِس انسانس حق پرٛزناوُن مُشکِل گژھِ، دُلمِل گژھِ۔ تِم حالات یِن برونٛہہ کُن، تِژھ مسٲیِل یِن برونٛہہ کُن، یِمن منٛز اکھ انسان پریشان گژھِ کہِ مےٚ کیٛاہ فٲصلہٕ چھُ نیُن۔ اور اگر سُہ اتھ منٛز مہارت آسہِ تھاوان، سُہ نی صحیح فٲصلہٕ، سُہ تُلہِ صحیح قدم۔ اگر سُہ امہِ نِش لا علم آسہِ، سُہ ہیٚکہِ غلطس کُن تہِ گٔژھِتھ اور نتیٖجہٕ نیرِ، سُہ گژھِ نۄقصانس منٛز مُبتلا۔ شہواتن ہُنٛد فتنہٕ چھِ أسۍ وٕچھان، اتھ منٛز چھِ یِوان انسانس خواہشات، شہرتُک فتنہٕ یی، یٔڈ ہُنٛد شِکمُک فتنہٕ یی، یا یِتھَے کٲٹھۍ کٲنٛسہِ عہدُک تہٕ کُرسی ہُنٛد فتنہٕ یی، یا باقٕے باقٕے یِم زَن فحٲشی وغیرہ أسۍ وٕچھان چھِ، تِم چھِ اَتھ شہوات کِس فتنس منٛز یِوان۔ شُبہاتس منٛز چھِ أسۍ آز وٕچھان، یُس زَن الحاد ٲسِن، دیٖن بیزٲری ہُنٛد معاملہٕ ٲسِن، جدیدیتُک فتنہٕ ٲسِن، شرکُک فتنہٕ ٲسِن، یا بدعات و خرافات، تکفیریت، یا یِتھَے کٲٹھۍ ٲسِن خارجیت وغیرہ، یِم فتنہٕ چھِ۔ اچھا، یِمنٕے فتنن منٛز یُس وٕنکیٚنَس أسۍ وٕچھان چھِ نوجوانن منٛز، خصوٗصاً یَتھ کٔشیٖرِ اندر، سُہ گوٚو دیٖن کٮ۪ن اساسن تہٕ بُنیادن ہلاونٕکۍ فتنہٕ۔ تِم فتنہٕ یِمو سۭتۍ أکِس انسان سُنٛد دیٖن ہِلہِ، بُنیادن تہٕ اساسن پٮ۪ٹھ چھُ اٹیک یِوان کرنہٕ، أمِس چھُ یِوان بُنیٲدی طور مشکوک بناونہٕ۔ تَتھ منٛز چھِ أسۍ وٕچھان وٕنکیٚنَس یُس ساروی کھۄتہٕ بوٚڑ فتنہٕ چھُ، سُہ گوٚو صحابہ کرامَن متعلق چھُ متنفر یِوان کرنہٕ۔ صحابہ کرامَن ہُنٛد یُس زَن معاملہٕ چھُ، یہِ چھُ سٲنِس بُنیادَس سۭتۍ تعلق تھاوان۔ تُہۍ وٕچھِو، محدثینو چھُ واریاہ کِتابہٕ لیچھمٕژ اصوٗلن یا منہج کِس معاملس منٛز۔ کتاب السنہ کِس ناوس پٮ۪ٹھ چھِ واریاہو علماہو کِتاب لیچھمٕژ۔ یِمنٕے منٛز چھِ اکھ کِتاب اصول السنہ کِس ناوس پٮ۪ٹھ امام احمد بن حنبل رحمہ اللہ سٕنٛز۔ امام احمد رحمہ اللہ چھُ اتھ منٛز مختصر کینٛہہ اصوٗل کران بیان۔ یعنی تِم اصوٗل یِمن پٮ۪ٹھ زن منہج سلفُک یا یتھ أسۍ ونان فرقہ ناجیُک دارمدار چھُ۔ تٔتھۍ منٛز چھُ سُہ ونان گۄڈٕنِچ کتھ، توحیٖد، باقٕے باقٕے چیٖز چھِ تمہِ پتہٕ۔ گۄڈٕنِچ کتھ یۄس تِمو فرموو، فرمووُکھ، "التمسك بما كان عليه أصحاب رسول الله والاقتداء بهم۔" ونان گۄڈٕنیُک اصوٗل یُس زن اہل السنہس منٛز چھُ، سُہ گوٚو یہِ کہِ تتھ چیٖزس مضبوٗطی سان تھپھ کرٕنۍ، یہِ ہٮ۪تھ آیہِ صحابہ کرام بیٚیہِ تِہنٛز اقتدا کرٕنۍ۔ یہِ آو گۄڈٕنیُک اصوٗل وننہٕ اہل السنت کہِ، یا بلکہِ وننہٕ آو اصول السنہ، اتھ منٛز آو گۄڈٕنیُک اصوٗل یِہوٚے تھاونہٕ۔ گوٚو گۄڈٕنیتھ چھُ تعلق صحابہ کرامن سۭتۍ۔ کیازِ یُس قرآن أسۍ رٹو، یتھ أسۍ پتہٕ ییٚمہِ پٮ۪ٹھ استدلال کرو، یُس حدیث أسۍ رٹو، تتھ چھُ وٕچھُن کہِ یہِ انن وول کُس چھُ۔ نٔنی کتھا، یہِ چھُ صحابہ کرامو جمع کوٚرمُت، قرآن تہِ چھُ تِموٕے جمع کوٚرمُت، حدیث تہِ چھُ تِموٕے جمع کوٚرمُت۔ اور یوٗتاہ اَسہِ تِمن پٮ۪ٹھ اعتماد روزِ، تیوٗتاہ روزِ تِہنٛدِس جمع کردٕ مٹیٖریلس پٮ۪ٹھ اَسہِ اعتماد۔ وۄنۍ اگر اَسہِ تتھ پٮ۪ٹھ شک گوٚو پٲدٕ، تِمن متعلق اَسہِ بدظن سپدے کہِ خبر یِمو ما آسہِ، اللہ تعالیٰ بچٲیِن، خیانت کٔرمٕژ، تتھ صوٗرتس منٛز گژھِ اَسہِ تتھ چیٖزس پٮ۪ٹھ تہِ شک تیٚلہِ یُس تِم ہٮ۪تھ آیہِ۔ اور تُہۍ چھِو وٕچھان وٕنکیٚنس چھِ باضٲبطہٕ اکھ فرقہٕ اکھ، یِمو یِمن صحابہ کرامن متعلق بدظنی ہُنٛد اظہار کوٚر، یِمن اعتبار ووٚتھ یِمن صحابہ کرامن پٮ۪ٹھ۔ نتیٖجہٕ تمیُک درٛاو یہِ کہِ یِمن ووٚتھ قرآنس پٮ۪ٹھ تہِ اعتبار۔ سُہ قرآن یتھ متعلق اللہ تعالیٰ فرمان، "انا نحن نزلنا الذکر وانا لہ لحافظون۔" یہِ چھِ اَسہِ بٔڑ سرٹیفکیٹ اور أسۍ چھِ مطمئن اتھ پٮ۪ٹھ کہِ اللہ تعالیٰ چھُ فرماوان، "اَسہِ کٔر یہِ ذِکر نٲزِل، أسی چھِ اَمِکۍ حفاظت کرن وٲلۍ۔" یہِ قرآن أسۍ وٕچھان چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛز سۄ کِتاب یۄس محفوٗظ چھِ اور یہِ روزِ قیامتس تام محفوٗظ، اتھ ہیٚکہِ نہٕ کُنہِ قٕسمُک مسلہٕ گٔژھِتھ، کُنہِ قٕسمٕچ چھیڑ خٲنی گٔژھِتھ۔ مگر یِمو لوٗکو صحابہ کرامن پٮ۪ٹھ بدظنی تُج یا یِمن متعلق ووٚنُکھ کہِ یِمو کٔر شاید خیانت، بعضے کٔرٕکھ تکفیٖر یِہٕنٛز یا باقٕے باقٕے چیٖز ؤنِکھ، نتیٖجہٕ درٛاو تِم ؤتھۍ پتہٕ دوٚپُکھ قرآن چھُ محرف۔ یتھ قرآنس منٛز یوٗتاہ نٲزِل آو کرنہٕ، یہِ چھُنہٕ تیوٗت موٗجوٗد اسہِ منٛز۔ یہِ ہسا چھُ محرف صوٗرتس منٛز، یتھ منٛز چھُ ژٹنہٕ آمُت، کڑنہٕ آمُت امہِ منٛز واریاہ مواد۔ تہٕ تتھ منٛز آیہِ پتہٕ واریاہ واریاہ چیٖز۔ تہٕ پتہٕ چھنہٕ کتھٕے، صحیح بخاری تہٕ صحیح مسلم کتہِ مانن تِم، ییٚلہِ قرآن پٮ۪ٹھے اعتبار ووت؟ گوٚو بُنیٲدی چیٖز یُس زن چھُ، امے چھُ امام احمد رحمہ اللہ ونان کہِ گۄڈٕ گوٚو صحابن ہُنٛد معاملہٕ۔ صحابن پٮ۪ٹھ یوٗتاہ اسہِ اعتماد روزِ، تیوٗتاہ چھُ تِہنٛدِس امانتس پٮ۪ٹھ یُس تِمو اسہِ کُنتھ ترٛوو، تتھ پٮ۪ٹھ روزِ اعتماد۔ تہٕ یُس یہِ فتنہٕ وٕنکیٚنس چھُ عام صحابہ کرامن متعلق بدظنی پھٲلاونہٕ یُن، یہِ چھُنہٕ دراصل صحابہ کرامن ہُنٛد معاملہٕ کینٛہہ۔ دراصل چھُ یہِ تٔتھۍ بُنیادس حملہٕ یتھ پٮ۪ٹھ اسلامُک دارومدار چھُ۔ اصل چھِ یہوٗدٮ۪ن ہٕنٛز سۄ سازش یۄس زن تِمو باضٲبطہٕ کرسچینٹی پٮ۪ٹھ کٔر، اور سۄے ہیٚژاے تِمو سٲزش کرٕنۍ پتہٕ یتھ اسلامس منٛز تہِ۔ ییٚمہِ ساتہٕ تِمو سۄ بُنیادٕے ہیٚژاے، گۄڈٕنیتھٕے ژھٕنۍ تِمو بُنیادٕے خراب کٔرِتھ تتھ۔ سینٹ پال آسِوٕ تۄہہِ بوٗزمُت، تمیُک تذکرٕ کرٕ نہٕ بہٕ ییٚتھس کینٛہہ۔ تٔمۍ کمہِ آیہِ کوٚر، تِتھے کٲٹھۍ آو تُلنہٕ نفر پتہٕ عبداللہ بن سبا ناوُک، یُس زن یہوٗدی اوس، ییٚمۍ باضٲبطہٕ پتہٕ اسلامُک اظہار کوٚر، بہٕ چھُس مُسلمان۔ اور مقصد اوس أمۍ سُنٛد یہِ کہِ یِہٕنٛز یہِ یُس زن بُنیاد چھِ، یہِ کِتھ کٲٹھۍ یی ہلاونہٕ، یہِ کِتھ کٲٹھۍ یی ختم کرنہٕ۔ یِمو کرے واریاہ کوٗشش کہِ یِم ہارناووکھ أسۍ مُختٔلِف محاذن پٮ۪ٹھ، علمی محاذ ٲسِن، عملی محاذ ٲسِن یا جنگی محاذ ٲسِن، تِمن منٛز گٔے یِم ناکام۔ بالآخر ووٚن یِمو، وۄنۍ کرو أسۍ تحریٖف کرنٕچ کوٗشش، تتھ منٛز سپٕدۍ یِم ناکام۔ ادٕ آیہِ یِمن پتہٕ اصل یہِ آیڈیا، یہِ شیطٲنی خیال کہِ اگر أسۍ یِمو یہِ امانت برونٛہہ کُن پکنوو، یِمے اگر مشکوٗک بناوہوکھ، یِہٕنٛز یہِ دعوت، یِہُنٛد یہِ سورُے امانت گژھِ مشکوٗک۔ اور امہِ خٲطرٕ آو باضٲبطہٕ پتہٕ اکھ، یعنی خاص پروپیگنڈا کرنہٕ اہلِ بیتن ہٕنٛدِس محبت کِس ناوس پٮ۪ٹھ، یتھ بُنیادس پٮ۪ٹھ عثمان رضی اللہ عنہس آو باضٲبطہٕ أمِس مُتعلق آیہِ شکوک و شبہات ترٛاونہٕ لوٗکن منٛز، وارٕ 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 واتنووُکھ تور کہِ عثمان رضی اللہ عنہ واتنووُکھ شہادتس۔ خلاصہٕ چھُس بہٕ ونان، بہٕ کرٕ نہٕ تفصیٖل تتھ منٛز بیان کینٛہہ، مےٚ چھِ کتھ برونٛہہ کُن پکٕنۍ۔ اچھا، یَتھ منٛز چھِ أسۍ وٕچھان کہِ عثمان رضی اللہ عنہَس کوٚر یِمو گۄڈٕنیُک حملہٕ، کیٛازِ؟ سُہ اوس جامع قرآن۔ عثمان رضی اللہ عنہ سۭتۍ اوس نہٕ ذٲتی نیاے۔ اصل مسلہٕ اوس کہِ عثمان رضی اللہ عنہ چھُ جامع قرآن، أمی کرنٲے تِم مصحف جمع، بناونٲیِن مصحف اور تِم کرنٲیِکھ دُنہِکِس مختلف علاقن منٛز پھٲلٲیِکھ تِم۔ بعض چھِ ونان ستھ نسخہٕ ٲسۍ، بعض چھِ ونان ٲٹھ، بعض چھِ ونان نو نسخہٕ ٲسۍ، یِم پتہٕ نسخن ہٕنٛدۍ بُنیاد بنے، یِم دُنیاہس منٛز پتہٕ قرآن کاپی گٔے، تِم گٔے تٔتھۍ بُنیادس پٮ۪ٹھ۔ تہٕ اگر أسۍ یِہوٚے مشکوٗک بناوہون، دپہوکھ ہے، أمۍ ہسا کٔر اتھ منٛز خیانت، نعوذ باللہ، برونٛہہ کُن تہِ گژھِ پتہٕ سورُے یہِ أمۍ سوٗز، یہِ پھٲلوو أمۍ دُنیاہس منٛز، سُہ گژھِ سورُے ختم۔ تہٕ وۄنۍ ییٚمہِ ساتَن یہِ عثمان رضی اللہ عنہ سُنٛد معاملہٕ چھُ، چوٗنٛکہِ اگر یِم ڈایریکٹ أمِس اٹیک کرن، یِمن گژھن مسٲیِل، لُکھ گژھن نہٕ اَمہِ خٲطرٕ تیار، کیٛازِ اَتھ منٛز چھِ أسۍ وٕچھان عثمان رضی اللہ عنہ سٕنٛز چھِ بے شُمار قۄربٲنی اسلام خٲطرٕ۔ لُکن ہٕنٛدٮ۪ن دِلن منٛز چھُ عثمان رضی اللہ عنہ سُنٛد محبت واریاہ زیادٕ بٔرِتھ، اس لیے تَتھ چیٖزس پٮ۪ٹھ، یعنی اَمہِ آیہِ اٹیک کرُن، یہِ چھُ یِہنٛدِ خٲطرٕ مُشکِل۔ پننہِ لیولہِ پٮ۪ٹھ کیٛاہ ٲسۍ یِم کران، کِتھ کٲٹھۍ چھِ یِم کران پننٮ۪ن مجالسن منٛز۔ اصل کٲم چھِ، دُشمن گژھِ تمہِ ساتہٕ کامیاب، ییٚلہِ سُہ پننِس مُخالفہٕ سٕنٛدِس صفس منٛزٕے پنٕنۍ حامی کھڑا کرِ۔ دُشمنس چھِ ہمیشہِ یِہوٚے چال روزان کہِ یُس سون مُخالف چھُ، أمۍ سٕنٛدِس صفس منٛز اگر میٲنۍ حامی تیار گٔے، مےٚ چھَنہٕ زیادٕ محنت کرنٕچ ضروٗرت تیٚلہِ۔ تَتھ منٛز وٕچھ اَسہِ، ابتدائی زمانہٕ پٮ۪ٹھَے کٔر یِمو کوٗشِش کہِ اہل السنہس منٛز گژھن، یِم زَن پنٛنِس پانَس اہل السنہ وَنان چھِ، یِمَن منٛز گژھن، یِہنٛدٮ۪ن صفن منٛز گژھن تِم افراد تیار گژھٕنۍ، یِم سٲنۍ کَتھ کَرن۔ اور پَتہٕ وٕچھ اَسہِ، اَتھ پٮ۪ٹھ گٔے واریاہ تیار، یِمو زَن واللہ اعلم کَتھ بُنیادَس پٮ۪ٹھ یِہنٛدِس ہاں سے ہاں مِلووُکھ اور پَتہٕ کِتابہٕ آیہِ لیکھنہٕ، یَتھ منٛز مقصد اوس یِمَن یِہوٚے کہِ صحابہ کرامن ہٕنٛز یۄس سیرت چھِ، یۄس تِہنٛز امانت دٲری چھِ، سۄ یی داغدار کرنہٕ، سۄ یی مشکوک کرنہٕ۔ خیر، اصل چھُ ییٚتہِ اَسہِ موضوع دفاع صحابہ۔ دفاع صحابُک مقصد چھُ یی کہِ دراصل چھُنہٕ دفاع صحابہ یہِ کینٛہہ، بلکہِ یہِ چھُ دفاع اسلام۔ تۄہہِ آسہِ سمجھ آمُت وۄنۍ کہِ دفاع صحابہ کیٛازِ چھِ أسۍ کران۔ صحابن ہُنٛد دفاع چھُ عین اسلامُک دفاع۔ یِتھ کٲٹھۍ زن امام ابن تیمیہ رحمہ اللہ چھُ فرماوان کہِ یُس صحابہ کرامن پٮ۪ٹھ اٹیک کرِ، تِمن پٮ۪ٹھ تنقید کرِ، اصل مقصد چھُ تٔمِس آسان اسلام، قرآن تہٕ حدیث۔ اسلامس منٛز بُنیاد یِہوٚے قرآن و حدیث، یِہوٚے چھِ تِم اصلی یژھان مشکوک بناوُن۔ تہٕ تمہِ خٲطرٕ کۭتیاہ پروپیگنڈا آیہِ کرنہٕ، خصوصاً اگر أسۍ وٕچھو برِ صغیٖرس منٛز وٕنکیٚنس پٔتمہِ صدی منٛز تہِ آیہِ اتھ پٮ۪ٹھ کِتابہٕ تیار کرنہٕ، گاہے آیہِ ناسبیت کِس شکلہِ منٛز تِم کھڑا کرنہٕ، تُہۍ کٔرِو رِیَکشَن گژھِ اَتھ یورٕ گژھٕنۍ، یِمَن گژھِ باسٕنۍ کہِ نہ، یورٕچ اگر أسۍ کَتھ کَرو تہٕ سۄ آسہِ ہُمۍ سٕنٛدِس رِیَکشَنَس منٛز۔ رافضیت آیہِ کینٛژَن منٛز بٲگراونہٕ، کینٛژَن منٛز آیہِ ناسبیت بٲگراونہٕ، کینٛژَن منٛز آو یِہوٚے چیٖز رَلہٕ میل پھٲلاونہٕ۔ نتیٖجہٕ درٛاو اَکھ عظیٖم فتنہٕ گوٚو کھڑا، نوجوان گوٚو پریشان۔ نوجوانَس چھُ وٕنکیٚنَس صحیح بخاری، صحیح مسلم ہاوان، پَتہٕ چھِس دَپان، ہے وٕچھ سا، ییٚتٮ۪ن چھُ یِتھ کٲٹھۍ، ییٚتٮ۪ن چھُ یِتھ کٲٹھۍ معاملہٕ۔ یہِ گوٚو پریشان۔ یُس راتھ تام صحیح بخاری، صحیح مسلمس اوس زبردست قدرِ ہٕنٛدِ نظرِ وٕچھان، دَپان اوس، بہٕ ووتُس حقس پٮ۪ٹھ۔ تٔمِس ییٚمہِ ساتہٕ وۄنۍ أتھۍ منٛز کٔرِکھ تِم چیٖز پٲدٕ، گاہے آو ترجمہٕ غلط کرنہٕ، گاہے آیہِ ترجمٲنی غلط کرنہٕ، گاہے آو مفہوٗم غلط طریٖقہٕ دِنہٕ، گاہے آیہِ تَتھ سۭتۍ ضعیف رِوایت رلٲیِتھ تِمن ہٕنٛز تشریح کرنہٕ۔ نتیٖجہٕ درٛاو، اکھ نوجوان گوٚو مشکوٗک۔ اور وٕنکیٚس چھِ أسۍ وٕچھان، یُس امام ابن القیم رحمہ اللہ ونان چھِ، فتنۃ الشہوات تہٕ فتنۃ الشبہات۔ فتنۃ الشبہاتن منٛز یُس ساروی کھۄتہٕ بوٚڑ فتنہٕ چھُ، سُہ چھُ یِہوٚے۔ اکھ گوٚو عام فتنہٕ ٲسۍ، کانٛہہ انسان چھُ کُنہِ چیٖزس منٛز گژھان، لۄکٹِس مسلس منٛز گژھان، تٔمِس چھِ ہٮ۪کان اورٕ یورٕ کٔرِتھ، مگر ییٚلہِ بُنیاد پٮ۪ٹھَے آو مشکوٗک کرنہٕ، ییٚلہِ بُنیادٕے آیہِ ہِلاونہٕ، نتیٖجہٕ درٛاو، أمِس گژھن مسٲیِل کھڑا۔ اچھا، وۄنۍ یُس یہِ دفاعِ صحابُک معاملہٕ چھُ، یہِ کیٛازِ چھُ کران أسۍ؟ یہِ چھُ اَمہِ موٗجوٗب، کیٛازِ ییٚلہِ أسۍ صحابہ کرامن ہُنٛد دفاع کرو، سُہ گژھِ عین اسلامُک دفاع۔ اور پتہٕ چھِ أسۍ وٕچھان، اَتھ منٛز عموٗمی طور صحابہ کرامن منٛز چھُ زیادٕ دفاع گژھان معاویہ رضی اللہ عنہ سُنٛد۔ تَتھ چھُ وجہ یہِ کہِ یِتھ کٲٹھۍ زَن سلف ٲسۍ اَتھ معاملَس منٛز بیان کران کہِ یُس معاویہ رضی اللہ عنہ چھُ، نافع، بلکہِ ابو توبہ ربیع بن نافع الحلبی چھُ دوٚیمہِ صدی ہُنٛد اکھ محدث اکھ گُزریومُت۔ تِہُنٛد قول چھُ بڑٕ مشہوٗر، وَنان چھِ، "معاویة ستر لأصحاب محمد صلی اللہ علیہ وسلم۔" وَنان، معاویہ رضی اللہ عنہ چھُ پردٕچ حیثیت تھاوان باقین صحابن مقابل۔ باقین صحابن خٲطرٕ چھُ تھاوان معاویہ رضی اللہ عنہ پردٕچ حیثیت۔ "فإذا كشف الرجل الستر اجترأ على ما وراءه۔" ییٚلہِ کانٛہہ ژوٗر چھُ یژھان کُنہِ چیٖزس تُلہِ پردٕ تھوٚد، یا وَنو أسۍ دروازٕچ حیثیت۔ ییٚلہِ أمۍ دروازٕ پھُٹروو، وۄنۍ چھُ أمِس آسان، یہِ ہیٚکہِ وۄنۍ تَتھ چیٖزَس پٮ۪ٹھ جُرأت کٔرِتھ، یہِ أمِس نیُن چھُ۔ یُس چیٖز ژےٚ اوٚتَس تام سیف اوسُتھ تھوٚمُت، محفوٗظ اوسُتھ تھوٚمُت، اَتھ اوسُتھ ژےٚ لاک تھوٚمُت کٔرِتھ، أمۍ ییٚلہِ یہِ لاک پھُٹروو، دروازٕ مٕژرووُن، وۄنۍ ہیٚکہِ تَتھ پٮ۪ٹھ اَتھٕ ترٛٲوِتھ۔ اس لیے اگر ژےٚ وۄنۍ یژھان چھُکھ کہِ یہِ چیٖز گژھِ محفوٗظ روزُن، ژٕ روز دروازَس رٲچھ۔ اَمے چھِ سلف روٗدۍمٕتۍ اَندٕ وَندٕ پٮ۪ٹھَے واریاہو اسلافو لیٚچھ باضٲبطہٕ کِتاب معاویہ رضی اللہ عنہ سٕنٛدِس دِفاعس منٛز۔ کیٛازِ تِمن چھِ پتہ، ییٚلہِ تہِ کانٛہہ دُشمن کھڑا گوٚو تاکہِ سُہ کرِ صحابہ کرامن تنقیٖد، تاکہِ سُہ کرِ صحابہ کرامن ہٕنٛز سیٖرت داغدار، تٔمِس چھَنہٕ کانٛہہ وَتھ یِوان سوائے معاویہ رضی اللہ۔ سُہ چھُ اَمے دروازٕ یِوان اور پتہٕ چھُ سُہ وارٕ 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 عثمان رضی اللہ عنہس پٮ۪ٹھ تنقیٖد کران، پتہٕ چھُ سُہ وارٕ وارٕ ابوبکر صدیق رضی اللہ عنہس پٮ۪ٹھ تنقیٖد کران اور باقین صحابن پٮ۪ٹھ۔ پتہٕ چھُ تٔمِس وَتہٕ یَلہٕ گژھان۔ گوٚو اصل چیٖز چھُ معاویہ رضی اللہ عنہ سُنٛد۔ ییٚلہِ اَتٮ۪ن دِفاع گژھِ، أمِس ہیٚکہِ نہٕ جُرأت گٔژھِتھ پتہٕ اندر کُن اژنس۔ یِہے کتھ چھُ ونان امام نسائی رحمہ اللہ، یہِ چھُ امام مزی تہذیب الکمالس اندر بیان کران، ونان، "انما الاسلام کدار لها باب"۔ اسلامٕچ حیثیت چھِ اَکہِ مکانٕکۍ پٲٹھۍ، اَتھ مکانَس چھُ دروازٕ۔ فباب الاسلام الصحابہ۔ دَپان اَتھ، یُس زَن یہِ مکان چھُ، اَتھ یُس دروازٕ چھُ، یِم گٔے یِمَے صحابہ کرام۔ فمن آذى الصحابہ انما اراد الاسلام کمن نقر الباب انما یرید دخول الدار۔ دَپان یُس تہِ صحابہ کرامن بُرٕ بَلہٕ وَنہِ یا یِمن کُنہِ قٕسمُک معاملہٕ یِمن سۭتۍ کرِ، تنقیٖد کرِ یِمن، اصل مقصد چھُ تٔمِس آسان اسلام۔ سُہ چھُنہٕ اَتھ دروازس سۭتۍ اُلجان، تٔمِس چھُ اصلی مسلہٕ آسان یہِ دروازٕ گژھِ ہٹُن، مےٚ چھُ اسلامس سۭتۍ غرض۔ تِتھے کٲٹھۍ یُس انسان دروازٕ، دپان مثال چھِ امِچ یِہوٚے، اگر کانٛہہ انسان دروازٕ چھُ وایان، أمِس کیٛاہ چھُ مقصد؟ بہٕ اژٕ اندر۔ یِتھے کٲٹھۍ چھُ یُس صحابہ کرامن پٮ۪ٹھ تنقیٖد کران چھُ، أمِس چھُ مقصد اصلی تتھ چیٖزس ییٚمِکۍ یِم امانت دار ٲسۍ یِم صحابہ۔ ونان امہِ پتہٕ، قال فمن اراد معاویہ، یُس معاویہ رضی اللہ عنہس متعلق تنقید یژھِ کرُن، فانما اراد الصحابہ، تٔمِس چھُ مقصد آسان اصلی مےٚ چھُ صحابہ، یِمے چھِ مےٚ ٹارگیٹ بناوٕنۍ۔ اور یِم صحابہ بنٲے ٹارگیٹ، تٔمۍ کیٛاہ چھُ مقصد اصلی؟ تٔمِس چھُ ٹارگیٹ اصلی اسلام۔ اس لیے یُس انسان یژھان چھُ کہِ بہٕ کرٕ اسلامُک دفاع، وٕنکیٚنس چھِ ساروی کھۄتہٕ ضروٗرت تیٚلہِ کمہِ چیٖزٕچ؟ صحابہ کرامن ہٕنٛز سیرت یی گاشراونہٕ۔ تُہۍ وٕچھِو سوشل میڈیاہَس پٮ۪ٹھ واریاہ بیوقوٗف، یِم زَن دَپان، ہے، یہِ ہسا چھِ فضوٗل کٲم، یہِ ہسا چھِ وقتُک زیان، صحابہ کرامن ہُنٛد دفاع۔ تِمن بیوقوٗفن چھَنہٕ یہِ پتہٕے کہِ سٲنۍ بُنیادٕے چھِ یِہوٚے۔ یِمو یہِ بُنیاد مِٹوو، تِمن مِٹوو اسلامٕے۔ تِمن گٔے بُنیادٕے ختم۔ اَمے چھُ امام احمد رحمہ اللہن دیُتمُت باضٲبطہٕ کہِ گۄڈٕنِچ کتھ چھو اتھ منٛز یِمے صحابہ کرام۔ اس لیے یُس یہِ دفاع صحابہ چھُ، یہِ چھُنہٕ وقتُک زیان، بلکہِ یہِ چھُ عین دین اسلامُک دفاع۔ ٹھیٖک چھا؟ یہِ چھِ موضوعٕچ اہمیت۔ امہِ پتہٕ یِمو أسۍ وۄنۍ اصلِس موضوعس کُن۔ سُہ گوٚو معاویہ رضی اللہ عنہ سُنٛد دفاع۔ کیازِ ییٚلہِ معاویہ رضی اللہ عنہ سُنٛد دفاع گژھِ، یہِ گژھِ دروازٕے بنٛد۔ امہِ پتہٕ ہیٚکن نہٕ یِم باقین صحابن پٮ۪ٹھ یِتھ پتہٕ۔ اور تُہۍ وٕچھِو تاریٖخس اندر ساروی کھۄتہٕ زیادٕ شکوک و شبہات چھِ آمٕتۍ ترٛاونہٕ معاویہ رضی اللہ عنہس متعلق۔ تُہۍ وٕچھِو کۭژاہ رِوایات چھِ گڑنہٕ آمژٕ أمۍ سٕے معاویہ رضی اللہ عنہس متعلق۔ مقصد چھُنہٕ معاویہ رضی اللہ عنہ کینٛہہ، مقصد چھُ عثمان رضی اللہ عنہ تہٕ تٔمۍ سٕنٛز تِم کارنامہٕ۔ از کرو أسۍ یتھ منٛز مختصر یِہُنٛد تعارُف، یِہِنٛدۍ فضائل، بیٚیہِ اگر موقعہٕ آو کینٛہہ یِم زن یِمن متعلق بُنیٲدی شکوک و شبہات چھِ، تِمن منٛز کیٛاہ چھُ اصوٗلی کتھ۔ اصوٗلی کتھ کرو، کیٛازِ اگر أسۍ اکہِ اکہِ بیٚہمو دفاع کرنہِ یِمن، تہٕ یہِ چھِ واریاہ زیٖٹھ کٲم، اتھ چھِ تیٚلہِ اکھ راتھ تہِ کمٕے، کیٛازِ یِمن چھِ ساروی کھۄتہٕ زیادٕ، بلکہِ بنو امیہ یُس چھُ، معاویہ رضی اللہ عنہ سُنٛد یا عثمان رضی اللہ عنہ سُنٛد قبیلہٕ، تتھ متعلق یوٗتاہ اپُز چھُ تاریٖخس اندر آمُت بیان کرنہٕ، یوٗت چھُنہٕ کٲنٛسہِ شخصس یا کُنہِ جماعتس یا کُنہِ قبیلس متعلق آمُت بیان کرنہٕ کینٛہہ، یوٗتاہ اپُز یِمن متعلق چھُ آمُت بیان کرنہٕ۔ خیر، معاویہ رضی اللہ عنہ سُنٛد تعارُف مختصر یہِ کہِ کُنیت ٲس أمۍ سٕنٛز ابو عبد الرحمن۔ یہِ ٲس کُنیت، ناو اوس معاویہ، والد صٲبس اوس ناو ابو سفیان۔ ابو عبد الرحمن معاویہ بن ابی سفیان۔ یِم چھِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِ بعثت پتہٕ، بلکہِ یُس 40 ؤری چھِنہ أسۍ ونان نبوتٕچ زندگی، تَمہِ برونٛہہ 5 ؤری، 5، ہُتھ کٲٹھۍ روزِ، یعنی پیدٲیش ہُنٛد تھاوو نہٕ کینٛہہ، أسۍ تھاوو ییٚلہِ نبی کریم صلی اللہ علیہ وسلمس 40 ؤرِس آیہِ نبوت دِنہٕ، تَمہِ برونٛہہ 5 ؤری چھِ زٮ۪وان معاویہ رضی اللہ عنہ۔ یعنی أسۍ وَنو، توٚتَس تام اوس کیلنڈر چلان عام الفیلُک، یُس نا ہجرت برونٛہہ، پتہٕ ہجرت پتہٕ چھُنہ أسۍ وَنان ہجرت، 1 ہجری، 2 ہجری، تَمہِ برونٛٹھ اوس آسان نبوی کیلنڈر، یُس 40 پٮ۪ٹھ سٹارٹ گوٚو۔ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز ییٚلہِ عمرِ مبارک 40 ؤری وٲژ تہٕ تِمن آیہِ نبوت عطا کرنہٕ، تَتہِ پٮ۪ٹھ گوٚو سٹارٹ پتہٕ ہجری کیلنڈرس تام کیٛاہ؟ نبوی کیلنڈر۔ 1 نبوی، 2 نبوی، 3 نبوی، یوٚتَس تام 13 نبوی تام، بلکہِ 14 نبوی تام آو تہٕ 14 نبوی بنیو پتہٕ 1 ہجری۔ یُس 40 ؤری برٛونٛہِم چھُ، تَتھ ٲسۍ وَنان عام الفیل۔ یعنی سُہ ؤری ییٚلہِ اصحاب فیل آیے، یِم زَن ۂسۍ وٲلۍ ابرہہ سُنٛد لشکر آیے خانہ کعبس حملہٕ کرنہِ، سُہ آو اکھ خاص ؤری مقرر کرنہٕ۔ تَتہِ پٮ۪ٹھ، تٔتھۍ ؤریَس منٛز چھِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز پیدٲیش تہِ سپدیمٕژ۔ سُے آو پتہٕ، کیلنڈر ٲسۍ توٚتَس تام سُے چلان، 1 عام الفیل، 2 عام الفیل، یِتھَے کٲٹھۍ۔ گوٚو 35 عام الفیلس منٛز چھِ معاویہ رضی اللہ عنہ زامٕتۍ۔ یِتھ کٲٹھۍ زَن عیسوی چھُنہٕ مےٚ اَتھس خیال کینٛہہ۔ یہِ چھُ وَنان، الاصابہس اندر چھُ امام ابن حجر عسقلانی رحمہ اللہ وَنان یہِ۔ اچھا، اِہِنٛدِس والد صٲبَس اوس ناو ابو سفیان، کُنیت ٲس ابو سفیان، صخر اوس تٔمِس ناو اصلی، صادٕ سۭتۍ۔ والدہ ٲس، أمِس اوس ناو ہند، ہند بنت عتبہ۔ أمِس مُتعلِق کَرٕ بہٕ وۄنۍ، کیٛازِ أمۍ سُنٛد تذکرٕ یی نہٕ اَسہِ زیادٕ برٛونٛہہ کُن کینٛہہ۔ یُس یہِ مشہوٗر چھُنہ سیٖرتَس اندر آمُت کہِ غزوہ اُحدَس پٮ۪ٹھ آو، یُس زَن حمزہ رضی اللہ عنہ سُنٛد، تِہِنٛز لاش تَتھ آو مُسلح کرنہٕ، تہٕ پَتہٕ آو تِہُنٛد کلیج کَڑنہٕ، پَتہٕ آو سُہ ژاپنہٕ۔ ہِنٛد ہسا چھُ سۄے ییٚمۍ کلیجہِ ژوپ، ییٚمِس ہِنٛد جگر خارٕے چھُ وۄنۍ برِ صغیٖرَس اندر لقب آمُت دِنہٕ۔ سۄ چھَنہٕ صحیح رِوایت، تھٲیزیو ذہنَس منٛز تُہۍ گۄڈٕنیتھٕے، سۄ چھَنہٕ صحیح رِوایت۔ کٕہٕنۍ تہِ صحیح سند چھَنہٕ اَسہِ میلان کہِ تَتھ منٛز کیٛاہ آسہِ، ہِنٛد یۄس زَن ٲس، أمۍ کیٛاہ آسہِ حمزہ رضی اللہ عنہ سُنٛد کلیجہِ ژوپمُت۔ تاریٖخَس اندر چھِ واریاہ رِوایت، تاریٖخَس اندر چھِ صحابن مُتعلق، اہلِ بیتن مُتعلق، اِوٕن نبی کریم صلی اللہ علیہ وسلمس مُتعلق چھِ آمٕتۍ واریاہ نازیبا رِوایات گڑھنہٕ۔ اَمیُک مطلب گوٚو، تاریٖخَس اندر آسہِ رِوایت تہٕ پتہٕ رَٹو أسۍ أچھ ٹُوِتھ؟ نہ، سانہِ خٲطرٕ چھُ بُنیاد سند۔ سند آسہِ صحیح، اصوٗلِ محدثیٖنن پٮ۪ٹھ وُترِ رِوایت، تیٚلہِ یی سۄ قبوٗل کرنہٕ، ادروایز یی نہٕ سۄ قبوٗل کرنہٕ کِہیٖنۍ تہِ۔ کیٛازِ اگر أسۍ یہِ دروازٕ ترٛاوو یَلہٕ، تیٚلہِ بچہِ نہٕ کٕہٕنۍ صحابہ۔ تیٚلہِ یی نبی کریم صلی اللہ علیہ وسلم۔ بہٕ چھُس بار بار دِوان مثال اَمِچ، یُس زَن سیٹینک ورسز کِتاب چھِ، بدنام زمانہٕ کِتاب پٔتمہِ صدی ہٕنٛز، یَتھ پٮ۪ٹھ زبردست بوال چھُ برِ صغیٖرَس منٛز، بلکہِ پوٗرٕ دُنیاہَس منٛز کھڑا گوٚمُت۔ تَمیُک مقصد کیٛاہ اوس تٔمِس؟ تَمیُک مقصد اوس یہِ کہِ قرآنَس اندر چھِ واریاہ شیطٲنی آیات، یِم نہٕ اللہ تعالیٰ ہن نٲزِل کَرِ، یِم شیطانَن نٲزِل کَرِ۔ اور پَتہٕ یۄس تٔمِس باسے کہِ نہ، یہِ چھَنہٕ ٹھیٖک کینٛہہ، یہِ تٔمۍ نی سۄ رِوایت، سۄ آیت نی تٔمۍ تٔتھۍ منٛز جمع کٔرِتھ۔ سلمان رُشدی ناوُک اَکھ خبیٖث خنزیٖر اَکھ اوس، ییٚمۍ زَن اَمہِ قٕسمٕچ گُستٲخی کٔر۔ مگر تَتھ اگر أسۍ غور کَرو، تٔمِس بُنیاد کیٛاہ ٲس تَتھ؟ تَتھ ٲس تاریٖخی رِوایات بُنیاد۔ یِم وَنان چھِ کہِ ہے، ییٚتہِ حظ لیٚچھِکھ خلافت و ملوکیت کِتاب، أمۍ چھِ حظ گَرِ أنۍمٕژ یِم رِوایت، أمۍ حظ چھِ طبری تہٕ باقٕے باقٕے کِتاب أنۍمٕژ، تِمنٕے ہٕنٛدۍ حوالہٕ دِتمٕتۍ۔ تِمن گژھِ وَنُن کہِ سلمان رُشدیَس کُس جواب دِیِو تُہۍ؟ سلمان رُشدی تہِ چھُ تیٚلہِ تاریٖخی رِوایت اَنان، سُہ چھُ تاریٖخی رِوایت اَنان۔ اچھا، یَتھ منٛز چھُ یہِ کہِ یہِ تِلک الغرانیقٕچ رِوایت، یہِ چھُ حسن دِوان قرار۔ اَتھ چھُ شیخ البانی رحمہ اللہن لیوٗکھمُت باضٲبطہٕ کِتاب چھِ اَکھ، بیٚیہِ شیخ زُبیر علی زاے رحمہ اللہن اَتھ پٮ۪ٹھ باضٲبطہٕ لیوٗکھمُت۔ اَتھ منٛز چھَنہٕ کٕہٕنۍ رِوایت تابعیٖنو ہیوٚر کھسان کِہیٖنۍ۔ تِلک الغرانیقُک واقعہ چھُ، کٕہٕنۍ تہِ رِوایت چھَنہٕ یۄس زَن تابعیٖنو ہیوٚر کھسہِ، یَتھ منٛز تابعیٖنو ہیوٚر کانٛہہ آسہِ ثبوٗت میلہِ، کٕہٕنۍ ثبوٗت چھُنہٕ میلان صحیح سندِ آسہِ۔ تِلک الغرانیقس پٮ۪ٹھ چھُ شیخ البانی رحمہ اللہ سُنٛد تہِ اکھ رسالہٕ۔ تہٕ اَتھ منٛز کیٛاہ چھُ؟ یہِ چھُ، اگر تُہۍ وٕچھِو، تاریٖخ چٮ۪ن کِتابَن اندر تہِ یہِ رِوایت موٗجوٗد، تفاسیٖرن اندر تہِ چھِ یہِ رِوایت موٗجوٗد۔ سورہ نجم کِس تفسیٖرس اندر اگر تُہۍ وٕچھِو، تَتھ منٛز چھُ باضٲبطہٕ کہِ نبی کریم صلی اللہ علیہ وسلم ٲسۍ سورہ نجم پران مکس منٛز، حرمس منٛز، ییٚمہِ ساتہٕ سجدہ تلاوت دِتُکھ، تہٕ باقٕے یِم مشرکین ٲسۍ، تِمو تہِ کوٚر سجدٕ۔ تِمن آو وننہٕ، وۄنۍ ہے تۄہہِ کیازِ کوٚروٕ؟ تُہۍ أمِس نعوذ باللہ کذاب ٲسِو ونان، یہِ کیٛاہ معاملہٕ چھُ؟ تِمو دوٚپ، أمۍ کٔرۍ سانٮ۪ن بُتن ہٕنٛدۍ تعریٖف، اَمی موٗجوٗب کوٚر اَسہِ۔ رِوایتہِ اندر چھُ نبی کریم صلی اللہ علیہ وسلمس آو پرٛژھنہٕ، یہِ کیٛاہ حظ؟ دوٚپنکھ، یِم ترٛٲے مےٚ شیطانن یِم الفاظ زبانہِ پٮ۪ٹھ۔ اتھ چھُ قرآن تہِ تردید کران، مےٚ چھَنہٕ سۄ آیت پٮ۪وان ذہنس منٛز وٕنکیٚنس، غالباً سورہ نجمس منٛزٕے۔ اتھ چھُ باضٲبطہٕ تردید قرآنس اندر تہِ کہِ شیطان ہیٚکہِ نہٕ ترٛٲوِتھ أمِس یِم الفاظ، تہٕ بیٚیہِ چھِ حفاظت تھٲومٕژ اللہ تعالیٰ ہن قرآنس، تہٕ تتھ کُس ہیٚکہِ یہِ چیٖز کٔرِتھ؟ خیر، اصل چھُ اَسہِ مسلہٕ یہِ کہِ اگر تاریٖخی رِوایتہٕ چھِ نِنۍ، بیٚیہِ چھُ یتھ کتھِ پٮ۪ٹھ اتفاق تمام مکتبہ فکرن ہُنٛد کہِ پیغمبر چھُنہٕ نبوت برونٛہہ تہِ شرک کران۔ حالانکہ تاریخ ابن عدیس اندر چھِ اکھ روایت کہِ نبی کریم صلی اللہ علیہ وسلم چھُ، یہِ چھِ من گھڑت روایت، مگر روایت چھِ موجود، تاریخی روایت چھِ موجود کہِ نبی کریم صلی اللہ علیہ وسلم چھُ نبوت برونٛہہ کٔرمٕتۍ عزیٰ سٕنٛدۍ ناو زٕ کٹھ ذبح، زٕ کٹھ نیاز۔ کُس مانہِ یہِ کہِ نبی کریم صلی اللہ علیہ وسلم چھُ زمانہ، یعنی نبوت برونٛہہ کوٚرمُت، کیٛاہ چھِ اتھ ونان، شرک؟ یہِ نے مانہِ نہٕ کانٛہہ۔ اس لیے تاریخی روایتن ہُنٛد یہِ دھوکہٕ دیُن کہِ ہے، تاریخس اندر چھِ یِم روایات، تاریخس اندر چھِ موضوع تہٕ من گھڑت روایات۔ پتہٕ رٹو أسۍ سورُے، تیٚلہِ کُس صحابی بچہِ؟ یہِ بلکہِ علی رضی اللہ عنہس متعلق تہٕ باقٕے اہل بیتن متعلق کۭژاہ واہیات چھِ آمٕژ بیان کرنہٕ۔ اس لیے اصل چیٖز چھُ اَسہِ نِش معیار سند، اَسہِ گژھِ سند صحیح آسٕنۍ۔ ییٚلہِ سند صحیح آسہِ، تیٚلہِ یی یہِ ایٚکسیپٹ کرنہٕ۔ خیر، ہندس متعلق وساے کتھ رضی اللہ عنہا، یہِ بنے پتہٕ صحابیہ، ابو سفیان بنیو پتہٕ صحابی۔ تہٕ یِتھے کٲٹھۍ چھُ أمۍ سُنٛد بیٛاکھ بوے، أمِس معاویہ رضی اللہ عنہ سُنٛد یزید ناوُک، یزید بن ابی سفیان اوس أمِس بوے اکھ، سُہ تہِ اوس مُسلمان، تہٕ سُہ چھُ فتح مکہ برونٛہہ مُسلمان بنان۔ یِتھے کٲٹھۍ چھِ یِہٕنٛز ہمشیر رملہ، ییٚمِس ناو اوس، اُمہِ حبیبہ ٲس کُنیت، ییٚمِس اللہ تعالیٰ ہن پتہٕ یہِ شرف بخش کہِ یہِ بنے امہات المومنینو منٛز، یُس زن عظیٖم شرف چھُ اتھ خاندانس خٲطرٕ۔ اکھ ٲسۍ یِم سٲری پتہٕ صحابیت کہِ درجہٕ سۭتۍ گٔے یِم فائز۔ معاویہ رضی اللہ عنہ، أمۍ سٕنٛدۍ والدین، أمۍ سُنٛد بوے، أمۍ سٕنٛز بیٚنہِ، یِم سٲری چھِ صحابیت کہِ درجہٕ سۭتۍ فائز سپدان۔ ہاں، کانٛہہ گوٚو قبل از، یعنی ہجرت، یا بلکہِ ونو أسۍ، کانٛہہ گوٚو فتح مکہ برونٛہہ، کانٛہہ گوٚو فتح مکہ پتہٕ، مگر اللہ تعالیٰ ہن چھُ سارنٕے خٲطرٕ وعدٕ تھوٚومُت، وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ۔ چاہے یِم فتح مکہ برونٛہہ چھا اسلام قبول کران یا فتح مکہ پتہٕ چھا اسلام قبول کران، رۄب فرماوان، سارنٕے خٲطرٕ چھُ بہتریٖن وعدٕ، خوٗبصوٗرت وعدٕ دیُتمُت، جنتُک وعدٕ دیُتمُت اَسہِ۔ خیر، اُمہِ حبیبہ رضی اللہ عنہا چھِ سابقون الاولونو منٛز۔ یہِ چھِ ہجرتِ حبشہس منٛز شریٖک آسان۔ ییٚلہِ یِم حبشہ ہجرت کران چھِ، أمۍ سُنٛد خاندار چھُ تتہِ مُرتد سپدان۔ پتہٕ چھِ یہِ آسان تنہا۔ مُرتد سپدیو سُہ، کینٛہہ ٹایم گوٚو تہٕ سُہ گُزریو۔ امہِ پتہٕ ٲس یہِ تنہا أتھۍ حالتس منٛز۔ یہِ چھِ 5 نبوی منٛز گژھان ہجرتِ حبشہ۔ تتہِ پٮ۪ٹھ چھِ پتہٕ 13 نبوی، بلکہِ 14 نبوی تامتھ أتھۍ آسان یہِ، أتھۍ حبشہس اندر۔ تمہِ پتہٕ چھِ بیٚیہِ 6 ؤری گژھان اور ادٕ چھِ پتہٕ یِم حبشہٕکۍ مہاجریٖن واپس یِوان۔ اور أتھۍ 6 ہجری منٛز چھُ نبی کریم صلی اللہ علیہ وسلم یِمن پیغامِ نکاح سوزان اور پننِس عقدس منٛز چھِکھ دٲخل کران۔ تہٕ یہِ بنے تمہِ پتہٕ امہات المومنینو منٛز ام المؤمنین ام حبیبہ رملہ بنت ابی سفیان رضی اللہ عنہما۔ معاویہ رضی اللہ عنہ چھُ عمر رضی اللہ عنہ سٕنٛدِس زمانس اندر گورنر یِوان بناونہٕ شامس اندر۔ اوٚتس تام اوس یزید بن ابی سفیان رضی اللہ عنہما اتیُک گورنر، غالباً چھُ سُہ وفات کران، اور امہِ پتہٕ چھُ أمۍ سٕنٛدِ جایہِ یِوان تھاونہٕ معاویہ بن ابی سفیان رضی اللہ عنہما، یُس زن قریباً 20 ؤرین چھُ گورنری نِباوان اتہِ۔ اور یہِ ٲس نہٕ اکھ عام جگہ کینٛہہ، یہِ ٲس اکھ خاص جاے ییٚمہِ لحاظ، کیازِ امِکۍ سرحد ٲسۍ رلان رومس سۭتۍ، اور روم اوس تمہِ وقتہٕ یِوان، یِتھ کٲٹھۍ روم تہٕ فارس، یِم ٲسۍ تمہِ وقتہٕ یِوان سپر پاور ماننہٕ۔ یِمن دۄن گٔیے جنگ تہٕ تِم ٲسۍ عالمی جنگ بنان۔ یِمن ٲس، یعنی یِہٕنٛز یہِ ڈائناسٹی، یہِ ٲس پرٛٲنۍ واریاہ زیادٕ، بیٚیہِ اوس یِہُنٛد علاقہٕ تہِ واریاہ بوٚڑ۔ یِمو اوس، مٲنۍ تو، نٮ۪صٕف دُنیا کھۄتہٕ زیادٕ کور کوٚرمُت دۄیو مُلکو، روم تہٕ فارس۔ یِمن گٔیے جنگ، عالمی جنگ اوس سُے آسان۔ تہٕ امہِ موٗجوٗب اوس، چوٗنٛکہِ مُسلمانن ہٕنٛز یۄس سلطنت ٲس، سۄ ٲس رلان رومس سۭتۍ، امیُک سرحد اوس شامس منٛز۔ اتٮ۪ن گژھِ آسُن تیُتھ گورنر، تیُتھ ذمہٕ دار، یُس یِہٕنٛزٕ سٲزشہٕ تہٕ چالہٕ ہیٚکہِ سمجھِتھ اور یِمن ہیٚکہِ یورٕ مُقابلہٕ کٔرِتھ پننہِ حکمت عملی سۭتۍ۔ امہِ خٲطرٕ آیہِ ژارنہٕ عمر رضی اللہ عنہُن پننہِ حکمت عملی سۭتۍ ژور معاویہ رضی اللہ عنہ، اور یہِ روٗد قریباً 20 ؤرین اَتہِ گورنر۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ اختلافات وغیرہ گٔے، مشاجرات چھِ أسۍ تَتھ پٮ۪ٹھ کَرو انشاءاللہ، اگر لاسٹَس موقع مختصر کَرو بحث، یِم اختلافات سپدے علی رضی اللہ عنہس درمیان، معاویہ تہٕ باقین صحابن درمیان، یِم اختلافات گٔے، یہِ روٗد مسلسل قریباً 5-6 ؤرین یہِ سلسلہٕ جاری۔ بالآخر ییٚمہِ ساتہٕ علی رضی اللہ عنہ شہید آو کرنہٕ تہٕ پتہٕ آو حسن رضی اللہ عنہ خلافتس پٮ۪ٹھ، بیٚیہِ آیہِ خلیفہٕ مقرر کرنہٕ شامس اندر معاویہ رضی اللہ عنہ۔ اختلاف سپدیو، اختلاف بڑیو، مسلمان گٔے دۄن دڑٮ۪ن منٛز تقسیٖم۔ تہٕ نبی کریم صلی اللہ علیہ وسلم اوس گۄڈَے کٔرمٕژ پیشن گویی حسن رضی اللہ عنہس متعلق کہِ یہِ کرِ، یہِ میون گوٚبُر کرِ، یہِ چھُ سردار، سردٲری ترٛایہِ تہٕ مگر تیٚلہِ تہِ چھُ سردار۔ فرمووُکھ، یِہوٚے چھُ سردار، کیٛازِ یہِ کرِ دۄن مسلمان جماعتن پانہٕ ؤنۍ صلح۔ اور یہِ وُچھ اَسہِ پتہٕ تاریٖخس اندر کہِ ییٚمہِ ساتہٕ 6 رٮ۪تھ گٔے أمِس، 6 رٮ۪تھ بعد چھُ حسن رضی اللہ عنہ وُچھان کہِ ییٚتھنس کُس شوٗبہِ۔ وُچھو، حسن رضی اللہ عنہ اوس نہٕ کانٛہہ عام انسان، أمۍ سٕنٛز تربیت ٲس علی رضی اللہ عنہن کٔرمٕژ، یُس صحابی اوس، فاطمہ رضی اللہ عنہا یۄس صحابیہ ٲس، بلکہِ أمۍ سٕنٛز تربیت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس زبردست دانا، یہِ اوس دوٗر اندیش، یہِ اوس فہیٖم، یہِ اوس سمجھدار۔ أمِس توٚر فِکرِ کہِ اگر وٕنکیٚنَس فتنہٕ دَبن، تِم دَبن معاویہ رضی اللہ عنہ سٕنٛدِ سۭتۍ۔ کیٛازِ أمِس چھُ تجرُبہٕ، أمِس چھِ صلٲحیت، یہِ صلٲحیت پرٛزنٲو أمۍ۔ سردار چھُ سردارن ہٕنٛز صلٲحیت پرٛزناوان۔ یِم لُچے لفنگے، یِمن کیٛاہ ترِ فِکرِ؟ یِم دَپن، ہے، معاویہ رضی اللہ عنہ، سُہ کیٛاہ اوس؟ سُہ اوس بادشاہ، تٔمۍ کٔر خلافت ملوکیتس منٛز تبدیٖل۔ مگر سُہ زانہِ سُے، یُس سردار آسہِ، یُس سردار روٗد، یُس سردارو پریپیئر کوٚر، تیار کوٚر، تٔمِس چھُ سُہ مایِنٛڈ، تٔمِس چھُ پتہ کہِ میانہِ جایہِ شوٗبہِ ییٚمہِ کھۄتہٕ زیادٕ معاویہ رضی اللہ عنہ۔ اور سُہ وُچھ پتہٕ اَسہِ معاویہ رضی اللہ عنہس کٔر تٔمۍ سٲرٕے ذمہٕ دٲری حوالہٕ۔ اور اَمہِ پتہٕ ییٚلہِ معاویہ رضی اللہ عنہ خلیفہٕ بنیو، حکمران بنیو، تتہِ پٮ۪ٹھ چھُ پتہٕ قریباً 19 ؤرین اطمینان تہٕ سکوٗن پرٛٮ۪تھ اندٕ گژھان۔ یہِ چھُ امام ابن کثیر لیکھان رحمۃ اللہ علیہ، فرماوان، یُس تتہِ پتہٕ سُہ، یعنی اصلی امن ونو أسۍ، سکوٗن ونو أسۍ، سُہ آو لبنہٕ۔ مالِ غنیمت بڑے، لُکو کوٚر امن و سکوٗن وُچھ تِمو، تِمو کوٚر محسوٗس پتہٕ سُہ چیٖز۔ تہٕ غنائم آیہِ مختلف علاقو پٮ۪ٹھ، اور یُس یہِ اسلٲمی سلطنتُک رقبہٕ اوس، یہِ گوٚو ایکسپینڈ۔ 60 لچھ مربع میٖل۔ یہِ ترِ تۄہہِ یِتھ کٲٹھۍ فِکرِ کہِ عمر رضی اللہ عنہ سٕنٛدِس زمانس منٛز گٔے فتوحات بڑے، مگر ییٚلہِ عمر رضی اللہ عنہ شہیٖد چھُ گژھان، 22 لچھ چھُ آسان مربع میٖل تَمہِ ساتہٕ یہِ ایریا مسلمان اسلٲمی سلطنتُک۔ مگر ییٚلہِ معاویہ رضی اللہ عنہ انتقال چھُ کران، یہِ چھُ آسان 60 لچھ مربع میٖل ووتمُت۔ أمۍ چھُ آسان نصف دُنیا تَمہِ ساتہٕ کور کوٚرمُت۔ أمۍ چھُ آسان، توٚتَس تام چھُ آسان روٗم تہٕ فارس صفحہ ہستی پٮ۪ٹھ مِٹیومُت۔ یہِ کَمہِ سۭتۍ چھُ؟ یہِ چھِ حکمت عملی۔ کیٛازِ؟ یِمو سردارو پرٛزنوو کہِ نا، یہِ حظ شوٗبہِ ییٚتھنَس۔ اور یِہوٚے چھُ وجہ پتہٕ صحابہ کرام ٲسۍ تعریٖف کران۔ بلکہِ أسۍ وٕچھو، عائشہ رضی اللہ عنہا چھِ وَنان، ییٚتہِ چھُ دَپان اَکھ یِہوٚے یہِ بے عقل تہٕ بیوقوٗف اِنسان دَپان، أمِس تٔج نہٕ خلافتٕے کَرٕنۍ، أمِس تٔج نہٕ حکوٗمتٕے کَرٕنۍ۔ عائشہ رضی اللہ عنہا فرماوان کہِ ییٚلہِ فتنہٕ ٲسۍ آسان، فتنن ہٕنٛدِس زمانس منٛز یُس فٲصلہٕ معاویہ رضی اللہ عنہ کران ٲسۍ، مےٚ اوس تیوٗت پننہِ جایہِ گژھان، بہٕ اوسُس دپان، میٲنۍ زندگی تہِ گٔژھ أمۍ سٕے لگٕنۍ۔ یُتھ اوس، یعنی معاویہ رضی اللہ عنہ سٕنٛز حکمت عملی آسان، تٔمۍ سُنٛد فٲصلہٕ آسان کہِ عائشہ رضی اللہ عنہا ام المؤمنین چھِ دپان چھِ، یُتھ اوس فٲصلہٕ گژھان تِمن موقعن پٮ۪ٹھ کہِ بہٕ اوسُس دپان، میٲنۍ زندگی تہِ گٔژھ أمۍ سٕے لگٕنۍ۔ أزیُک انسان چھُس دپان، یہِ چھُس، یعنی وانہٕ پینجہِ پٮ۪ٹھ بِہِتھ، ییٚمِس نہٕ گرٕ تگان چھُ چلاوُن، گرس منٛز چھِ بٲژ زٕ ترٛےٚ آسان، أمِس چھُنہٕ تتھ تگان کنٹرول کرُن، أمِس چھُ کالہٕ تہِ خاندارِنۍ شلکھ کرُن تہٕ صُبحن تہِ۔ یِہوٚے چھُ آسان ونان، معاویہ رضی اللہ عنہس تٔج نہٕ حکوٗمت کرٕنۍ۔ یعنی یُس سردارو منتخب کوٚر، کیٛاہ تٔمِس تگہِ نا حکوٗمت چلاوٕنۍ؟ اور أسۍ چھِ وٕچھان تاریٖخس منٛز ساروی کھۄتہٕ زیادٕ فتوحات، ساروی کھۄتہٕ زیادٕ فتوحات چھِ معاویہ رضی اللہ عنہ سٕنٛدِس زمانس منٛز سپدیمٕتۍ۔ اور اِوٕن ونو أسۍ، یُس بنو امیہن پتہٕ باضٲبطہٕ سُہ قریباً 1903 تام یۄس تِمو محنت کٔر، پتہٕ گٔے اختلافات، باقٕے چیٖز، یُتھ توٚتس تام تِمو پھٲلٲو، سُہ ہیوٚک نہٕ پتہٕ باقٕے کُنہِ، قریباً 600 ؤرین کٔر بعضے کینٛژو قبیٖلو حکوٗمت، مگر تِمو ہیوٚک نہٕ تیوٗت چیٖز کٔرِتھ یوٗتاہ ہُمو کوٚر۔ کیٛازِ؟ تِمو کوٚر برابر اندلس پٮ۪ٹھٕ چیٖنہٕ کِس سرحدس تام، یوٗت پھٲلیو تَمہِ ساتہٕ اسلام۔ پتہٕ ییٚمہِ ساتہٕ باقٕے مسٲیِل أسۍ وٕچھان چھِ، تَتھ منٛز چھِ أسۍ صحابہ کرامن ہُنٛد تذکرٕ بوزان کہِ تِم کَمہِ آیہِ ٲسۍ معاویہ رضی اللہ عنہس متعلق تذکرٕ کران۔ گۄڈٕ کرو أسۍ مختصر فضائلن ہُنٛد تذکرٕ ییٚتھنس، کیٛازِ اَسہِ چھُ وقت یپٲرۍ کم، اگر أسۍ أتھۍ سۭتۍ گژھو ڈِٹیلس منٛز، 12، 1 بجے تام چھَنہٕ تیٚلہِ کَتھٕے، أسۍ یِمو نہٕ اَصٕل موضوعَس تام تہِ تیٚلہِ کِہیٖنۍ۔ تہٕ مُختصر یِمو أسۍ کہِ فضائلِ معاویہ، یہِ اوس مُختصر تعارُف۔ فضائلِ معاویہ ہَس منٛز چھُ گۄڈٕنِچ کَتھ اَسہِ یہِ کہِ بعض بیوقوٗف اِنسان چھِ وَنان کہِ معاویہ رضی اللہ عنہ چھَنہٕ فضیلت کِہیٖنۍ۔ استدلال کَمہِ پٮ۪ٹھ چھِ کَران؟ استدلال چھِ کَران کہِ صحیح بخاری اندر چھُ امام بخاری رحمہ اللہ لیکھان باب ذکر معاویہ۔ سُہ چھُنہٕ فضائلِ معاویہ وَنان تَتہِ، ذکر معاویہ گوٚنڈ تٔمۍ باب، معاویہ رضی اللہ عنہ سُنٛد تذکر۔ اس لیے اَمیُک مطلب کیٛاہ گوٚو؟ معاویہ رضی اللہ عنہ چھُنہٕ فضیلت کینٛہہ، نتہٕ وَنہِ ہا فضل معاویہ یا فضائل معاویہ۔ تٔمِس بیوقوٗفَس چھُنہٕ علمی کِتابی ژھوٚرُے بٔلۍ، ہوٲیی علمی کِتابی، کِتاب نہٕ پَران۔ باقٕے یِم ٲسِس تِم اندھے پٔتۍ کِنۍ، یِم نا أنۍ جماعت ٲسِس پٔتۍ کِنۍ، تِم تہِ یِتھَے کٲٹھۍ پَکان لکیر کے فقیر بَنان، سٲنۍ اِمامَن ووٚن تہٕ بَس یی آسہِ۔ اگر صحیح بخاری ہُنٛد پَرٕنۍ چھَنہٕ صحیح بخاری، صرف چھُ تَمیُک فہرست تُلُن، یُس نا ابوابن ہُنٛد فہرست چھُ آسان بنٲیِتھ۔ ابوابن ہُنٛد فہرست وٕچھِو تُہۍ، ییٚتٮ۪ن یہِ باب ذکر معاویہ چھُ آمُت، تٔتھۍ وٕچھِو تُہۍ پٮ۪ٹھ کَنۍ صحابہ کرامن ہُنٛد تذکر چھُ، کٲنٛسہِ چھُ مناقبُک آمُت، کٲنٛسہِ چھُ فضل آمُت، کٲنٛسہِ چھُ ذکر آمُت۔ معاویہ رضی اللہ عنہ یوت چھُنہٕ تَتہِ آمُت، ذکر چھُنہٕ تِہُنٛدُے یوت آمُت تَتہِ۔ امام بخاری چھُ لیکھان، اگر تُہۍ وٕچھِو پٮ۪ٹھَے، ذکر عباس بن عبد المطلب۔ کیٛاہ عباس بن عبد المطلبس ٲس نہ کانٛہہ فضیلتٕے؟ امام بخاری چھُ لیکھان، ذکر طلحہ بن عبید اللہ۔ طلحہ بن عبید اللہ اوس عشرہ مبشرہ منٛز، أمِس ٲس نہ فضیلتٕے کانٛہہ۔ امام بخاری چھُ لیکھان، ذکر اصہار النبی، یِم نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ ہووُرۍ ٲسۍ، تِہُنٛد تذکر۔ امام بخاری چھُ لیکھان، ذکر اسامہ بن زید۔ اسامہ بن زید اوس نہٕ معموٗلی کینٛہہ، أمِس نبی کریم صلی اللہ علیہ وسلم ٲسۍ وَنان کہِ یہِ چھُ میٲنِس حبیب سُنٛد حبیب، یعنی حبیب سُنٛد، أمِس صحابہ ٲسۍ وَنان کہِ یہِ گوٚو حبیب سُنٛد حبیب۔ زید بن حارثہ ٲسۍ وَنان، یہِ گوٚو نبی کریم صلی اللہ علیہ وسلمن ہُنٛد حبیب، ٹوٹھ، ہُہ گوٚو ٹٲٹھۍ سُنٛد ٹوٹھ۔ ٹھیٖک چھا؟ اَمہِ پتہٕ چھِ أسۍ وٕچھان ذکر ابن عباسن، ابن عباس ٲس نہٕ کانٛہہ فضیلتٕے۔ اور ٲخرس پٮ۪ٹھ چھِ پتہٕ أسۍ وٕچھان ذکر معاویہ۔ اگر معاویہ رضی اللہ عنہ اوس اَمہِ پٮ۪ٹھ، اَمہِ باب کہِ طریٖقہٕ، یعنی اوس سُہ بابُک طریٖقہ کار چھُ یِتھ کٲٹھۍ، اَمیُک مطلب گوٚو معاویہ رضی اللہ عنہ چھُنہٕ فضیلتٕے تہٕ باقٕے صحابہ کوٚت گژھن تیٚلہِ؟ أمِس بیوقوٗفَس چھُنہٕ وُنہِ فہرست پرنُک توفیٖق میلیومُت، تہٕ پتہٕ کتہِ پرِ یہِ؟ کُس تام چھُ پٔتۍ کِنۍ کران یِتھ کٲٹھۍ، ہُمِس بٔڑِس مرزاہَس اوس ٹیٖچی ٹیٖچی آسان، سُہ اوس پٮ۪ٹھٕ کران أمِس، سُہ اوس دَپان ہُمَن نبی کریم صلی اللہ علیہ وسلمَس اوس جبریٖل علیہ السلام یِوان، أمِس دوٚپُکھ، "ژےٚ کُس چھُ یِوان؟" دوٚپنَکھ، "مےٚ چھُ یِوان ٹیٖچی ٹیٖچی، سُہ چھُ مےٚ انگریزی پٲٹھۍ وحی کران۔" بوٗزوا؟ أمِس تہِ چھُ کۄس تام بلاے یِتھَے کٲٹھۍ یِوان، سُہ چھُ أمِس اوٚڑُے ہن کَتھ وَنان، بس پَتہٕ ییٚلہِ رُسوا گژھان چھُ، پَتہٕ چھُنہٕ جواب ہٮ۪کان دِتھ۔ نَتہٕ وٕچھِو تُہۍ، وٕنکیٚنَس چھُ سوشل میٖڈیاہَس پٮ۪ٹھ سورُے کٕلیر۔ یہِ گژھِ آسُن رۄب سُنٛد توفیٖق تہِ۔ کانٛہہ کَتھ، کانٛہہ اعتراض أمۍ سُنٛد ہٲیِن کانٛہہ شخص، یُس أمۍ اعتراض کوٚر صحابہ کرامن پٮ۪ٹھ تہٕ پتہٕ آو نہٕ تٔمِس تسلی بخش جواب دِنہٕ یورٕ کینٛہہ۔ اور پتہٕ ہٲیِن کانٛہہ کہِ تتھ جوابس کیٛاہ آسہِ أمۍ یورٕ تیُتھ جواب دیُتمُت، ییٚمہِ سۭتۍ کانٛہہ سیٹسفاے گژھِ، بلکہِ عموٗمی طور چھُ یہِ فرارٕے کران اختیار۔ یِہوٚے یہِ حسن رضی اللہ عنہ سُنٛد معاملہٕ نِمو أسۍ۔ اَتھ پٮ۪ٹھ بنووُکھ یہِ معاملہٕ، ہے تاریٖخس اندر حظ چھُ تتہِ ٲسۍ کینٛہہ شرٲیِط، تِم شرط آیہِ نہٕ پوٗرٕ کرنہٕ کینٛہہ، اس لیے صلح پھُٹ۔ اہن حظ، شرط کٕم چھِ؟ شرط حظ چھِ یِم یِم بیان آمٕتۍ کرنہٕ۔ سند کتہِ چھِ؟ سند چھَنہٕ نٔنۍ۔ یُس راتھ تامَتھ اوس وَنان کہِ نہ، سند چھُ دیٖن، سند چھُ دیٖن، آز چھُ سُے دَپان، ہے، سندوں کی ضرورت نہیں، سندوں میں پڑھنے کی ضرورت نہیں ہے۔ یہِ کیٛاہ مطلب گوٚو، سندن منٛز چھُنہٕ وَسنُک ضروٗرت؟ کیٛازِ؟ یہِ چھُ بنو امیہُک مسلہٕ، یہِ چھُ معاویہ رضی اللہ عنہ سُنٛد مسلہٕ۔ اگر بدل کٲنٛسہِ ہُنٛد مسلہٕ آسہِ، تَتھ منٛز گٔے تحقیٖق تہٕ باقٕے چیٖز۔ یہِ دوہرا معیار کیٛازِ؟ یہِ کیٛازِ نہٕ عام اِنسانَس سمجھ یِوان؟ اَصٕل چیٖز چھُ توفیٖق۔ نَتہٕ چھُ یہِ، یَتھ أسۍ وَنان، دۄہ کہِ، یعنی 12 بَجہِ ہُنٛد یُس آفتاب چھُ آسان، تَمہِ کی پٲٹھۍ چھُ یہِ حق چمکان وٕنکیٚنَس۔ بلکہِ وَنہٕ بہٕ تۄہہِ، یوٗتاہ دِفاع یَتھ یِمَن 10-12 ؤرِیَن منٛز دِفاعِ صحابہ سپدیو، مےٚ باسان تاریٖخَس اندر چھُنہٕ یوٗت دِفاع سپدیومُت، یوٗتاہ واضح وٕنکیٚنَس یہِ أسۍ وٕچھان چھِ یہِ صحابہ کرامَن ہُنٛد معاملہٕ، یِہٕنٛز اِمیج کَمہِ آیہِ ٲس آمٕژ بِگاڑنہٕ، کۭژاہ رِوایات آسہٕ یِمَن مُتعلِق گڑنہٕ آمژٕ، کۭتیٛاہ اِشکال ٲسۍ کِتابَن اندر دفن۔ وۄنۍ ییٚمہِ ساتہٕ یِم تُلِکھ، مگر یُتھ دِفاع وٕنکیٚس یَتھ یِمَن 10-12 ؤرِیَن منٛز سپدیو، مےٚ باسان تاریٖخَس اندر چھُنہٕ یوٗت دِفاع سپدیومُت، ییٖژ وضاحت سپدیمٕژ، یوٗت حق چھُنہٕ واضح گوٚمُت۔ مگر تَمہِ باوجوٗد چھِ لکیٖر کے فقیٖر، نہ حظ تُہۍ چھِو حق چھُپاوان، نہ حظ تُہۍ چھِو بدل دیٖن وَنان۔ دعویٰ چھُ اکھ، مگر حقیٖقت چھُ ہُپٲرۍ أنٛدٕرۍ بدل۔ خیر، فضائل معاویہ ہس منٛز وٕچھو أسۍ، بہٕ کرٕ مختصر کینٛہہ فضیلت بیان ییٚتھنس، تہٕ تَمہِ پتہٕ وٕچھو أسۍ انشاءاللہ اشکال وغیرہ کیٛاہ آسن۔ فضیلتس منٛز چھُ اَسہِ یِوان گۄڈٕنیتھٕے نسبٕچ فضیلت، رشتٕچ فضیلت۔ امام ابو بکر آجری رحمہ اللہ تعالیٰ، یُس قریباً ژوٗرمہِ صدی ہُنٛد اکھ بوٚڑ بار محدث چھُ، عالم چھُ گُزریومُت، یِم چھِ لیکھان امام احمد رحمہ اللہ ہس متعلق۔ یہِ اوس یِمن اُستاد، امام احمد رحمہ اللہ اوس امام آجری یس اُستاد۔ دپان، مےٚ ہسا پرُژھ امام احمد رحمہ اللہ ہس، یِہٕنٛز کِتاب چھِ مشہوٗر، کتاب السنہ، امام آجری سٕنٛز کِتاب، کتاب السنہ۔ اور بہٕ کرٕ کوٗشِش ییٚتھنس تِمے حوالہٕ دِنۍ، یِم زن اہل سنتٕچ بُنیٲدی کِتاب تہٕ اصوٗلی کِتاب چھِ، یِم نہ بُنیٲدی عقایدن ہٕنٛز کِتاب چھِ اہل علمو جمع کٔرمٕژ، تِمنٕے ہُنٛد کرٕ بہٕ کوٗشِش حوالہٕ دِنٕچ۔ کتاب السنہ چھِ امام آجری سٕنٛز، اتھ منٛز چھِ ونان، اسہِ پرُژھ امام احمد بن حنبل رحمہ اللہ، أليس قال النبي صلى الله عليه وسلم كل صهر ونسب ينقطع إلا صهري ونسبي؟ مےٚ پرُژھ پننِس اُستاد امام احمد رحمہ اللہ، کیٛاہ نبی کریم صلی اللہ علیہ وسلمو چھُنہ یہِ فرمومُت کہِ قیامتٕکۍ دۄہ گژھن سٲری رشتہٕ منقطع، سٲری رشتہٕ ژھٮ۪نن، کانٛہہ رشتہٕ یی نہٕ کٲنٛسہِ بکار سوائے میون رشتہٕ، چاہے سُہ مےٚ نسبی رشتہٕ چھا یا سُہ ہووُرۍ طرفہٕ رشتہٕ چھا، یِم روزن برقرار۔ کیٛاہ یہِ چھُنہ حدیث نبی کریم صلی اللہ علیہ وسلمن ہُنٛد؟ امام احمد رحمہ اللہ چھُس ونان، بالکل چھُ حدیث نبی کریم صلی اللہ علیہ وسلمن ہُنٛد۔ پتہٕ فرمووُس، وهذه لمعاوية، یہِ فضیلت یۄس یِم زٕ رشتہٕ چھِ، یہِ فضیلت چھِ معاویہ رضی اللہ عنہس حٲصِل۔ فرمونس، له صهر ونسب، نبی کریم صلی اللہ علیہ وسلمس چھُ اکھ منٹ ٹھٔہرِو، پتہٕ کرو اتھ پٮ۪ٹھ أسۍ۔ اچھا، بیٚیہِ چھُ امام احمد رحمہ اللہ سُنٛد، یہِ گٔیے مےٚ ضمناً، یِمو دیُت یَکُن اِشارٕ۔ فضائل معاویہ چھُ، فضائل صحابہ چھِ امام احمد بن حنبل رحمہ اللہ سٕنٛز۔ تَتھ منٛز چھُ باضٲبطہٕ فضائل معاویہ چیپٹر آمُت لیکھنہٕ۔ اس لیے یہِ وَنُن کہِ سلفن نزدیٖک نہ سا اوس نہٕ معاویہ رضی اللہ عنہ سُنٛد فضیلتٕے، یہِ چھُ سورُے اَپُز۔ اور یِم پتہٕ بعض اقوال چھِ یِوان منسوٗب کرنہٕ بعض ائمہن کُن، مثال امام اسحاق بن راہوے رحمہ اللہ یا باقٕے، تِمن منٛز چھُنہٕ کٕہٕنۍ تہِ قول صحیح سندِ ثٲبت۔ اصل چیٖز ووٚن مےٚ تۄہہِ سند، سند ییٚلہِ آسہِ تیٚلہِ چلہِ کتھ۔ خیر، بہٕ اوسُس ونان کہِ معاویہ رضی اللہ عنہ چھُ، یہِ چھُ ونان امام احمد رحمہ اللہ کہِ معاویہ رضی اللہ عنہ چھُ یِم دۄنوَے رشتہٕ ثٲبت۔ امام خلال رحمہ اللہ چھُ ونان پتہٕ معاویہ رضی اللہ عنہ، أمِس، احمد رحمہ اللہ سُنٛد کتھ، دپان، ہے، کُجا معاویہ رضی اللہ عنہ سُنٛد فضیلت تہٕ کُجا یِم أمۍ سٕنٛدۍ دُشمن، یِمن کیٛاہ حیثیت چھِ معاویہ رضی اللہ عنہس مقابل، ییٚمِس معاویہ رضی اللہ عنہس دۄنوَے رشتہٕ چھِ نبی کریم صلی اللہ علیہ وسلمس سۭتۍ میلان۔ کِتھ کٲٹھۍ؟ نسبی رشتہٕ کِتھ کٲٹھۍ چھِ میلان، یہِ لیکھِو تُہۍ۔ نسبی رشتہٕ تہِ اور ہوورٮ۪ن ہٕنٛدِ طرفہٕ یتھ سسرالی رشتہٕ چھِ ونان أسۍ، سُہ کِتھ کٲٹھۍ چھُ وٕچھِو۔ پٲنٛژمِس پُشتس پٮ۪ٹھ چھُ دۄنوٕنی ہُنٛد نسب رلان، معاویہ رضی اللہ عنہ سُنٛد تہِ اور نبی کریم صلی اللہ علیہ وسلمن ہُنٛد تہِ۔ ییٚلہِ أسۍ وٕچھان چھِ معاویہ رضی اللہ عنہ سُنٛد شجرۂ نسب، معاویہ بن صخر، صخر کٔمِس چھِ ونان؟ ابو سفیان رضی اللہ عنہس۔ معاویہ بن صخر بن حرب بن امیہ بن عبد شمس بن عبد مناف۔ معاویہ بن صخر صاد سۭتۍ، بن حرب بن امیہ بن عبد شمس بن عبد مناف۔ یہِ چھُ شجرہ۔ معاویہ بن صخر بن حرب بن امیہ بن عبد شمس بن عبد مناف۔ یہِ چھُ أمِس مٲلۍ سٕنٛدِ طرفہٕ رِشتہٕ، یعنی ابو سفیان رضی اللہ عنہ سٕنٛدِ طرفہٕ اکھ رِشتہٕ، اکھ لٔنٛڈ وَنو أسۍ۔ بیٛاکھ شجرٕ چھُ ماجہِ ہٕنٛدِ طرفہٕ، دھیان تھٲیزیو۔ معاویہ بن ہند، ہند اوس ماجہِ ناو، ہند بنت عتبہ۔ معاویہ بن ہند بنت عتبہ بن ربیعہ بن عبد شمس بن عبد مناف۔ عبد شمس، عبد مناف چھُ دۄنوَے رلان اَتھ منٛز۔ معاویہ بن ہند بنت عبد شمس بن ربیعہ بن عبد شمس، معاویہ بن ہند بن عتبہ بن ربیعہ بن عبد شمس بن عبد مناف۔ اچھا، یہِ چھُ مٲلۍ سٕنٛدِ طرفہٕ تہٕ ماجہِ ہٕنٛدِ طرفہٕ رِشتہٕ۔ نبی کریم صلی اللہ علیہ وسلم ہُنٛد رِشتہٕ کیٛاہ چھُ؟ محمد بن عبداللہ بن عبد المطلب بن ہاشم بن عبد مناف۔ عبد منافس نِش چھُ رِشتہٕ رلان نبی کریم صلی اللہ علیہ وسلمس تہٕ معاویہ رضی اللہ عنہس۔ محمد بن عبداللہ بن عبد المطلب بن ہاشم بن عبد مناف۔ گوٚو، پوٗنٛژمِس پُشتس پٮ۪ٹھ چھُ یِہُنٛد نسبی رِشتہٕ رلان، یِتھ کٲٹھۍ زن امام احمد رحمہ اللہ چھُ بیان کران۔ امہِ پتہٕ گوٚو سسرالی رِشتہٕ یتھ ونو أسۍ، ہووُر رِشتہٕ یتھ ونو أسۍ۔ تتھ منٛز چھُ اَسہِ گۄڈے کوٚرمُت تذکر کہِ معاویہ رضی اللہ عنہ سٕنٛز ہمشیر رملہ ام حبیبہ بنت ابی سفیان رضی اللہ عنہما، سۄ ٲس نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز زوجہ محترمہ، اس لیے تپٲرۍ چھُ رِشتس منٛز نبی کریم صلی اللہ علیہ وسلمس تہٕ معاویہ رضی اللہ عنہس سسرالی رِشتہٕ بنان۔ ٹھیٖک چھا؟ امام احمد رحمہ اللہ فرمان، یِم دۄنوَے رِشتہٕ چھِ قیامتٕکۍ دۄہ، یِم صحیح حدیث سۭتۍ آو کہِ قیامتٕکۍ دۄہ روزن یِمے زٕ رِشتہٕ برقرار، باقٕے ییٚمِس یُس رِشتہٕ چھُ سُہ گژھِ ختم۔ نبی کریم صلی اللہ علیہ وسلمس سۭتۍ روزن یِمے زٕ رِشتہٕ۔ ییٚمِس نسبی رِشتہٕ آسہِ نبی کریم صلی اللہ علیہ وسلمس سۭتۍ، یعنی ایز مُسلِم، اتھ ما کرِ کانٛہہ اعتراض، دپہِ ہے تیٚلہِ اوس باقٕے ٲسۍ یِم زن مُشرِک ٲسۍ تِمن تہِ اوس رِشتہٕ۔ نہ، ایز مُسلِم یُس رِشتہٕ چھُ، نسبی رِشتہٕ یا سسرالی رِشتہٕ، یہِ رِشتہٕ روزِ قیامتٕکۍ دۄہ تہِ برقرار اور یہِ واتنایہِ فٲیدٕ أمۍ سٕنٛدٮ۪ن رِشتہٕ دارن۔ گوٚو یہِ گۄڈٕنِچ فضیلت۔ دوٚیِم فضیلت چھِ صحابی آسنٕچ فضیلت، بلکہِ صحابی برونٛٹھ اگر أسۍ ونو مُسلمان آسنٕچ فضیلت۔ ییٚتہِ چھِ بیوقوٗفن ہٕنٛز جماعت، تِم چھِ اعتراض کران، تِم چھِ طنز کران یتھ پٮ۪ٹھ کہِ اگر وننہٕ یی کہِ کٲنٛسہِ چھُ یہِ فضیلت کہِ یہِ چھُ مُسلمان۔ ییٚتہِ چھُ اُستاد محترم عتیق الرحمان علوی صٲب، تٔمِس آو سوال کرنہٕ کہِ یزیدس چھا کانٛہہ فضیلت؟ دوٚپنس، سُہ چھُ مُسلمان، یہِ چھُ فضیلت۔ تتھ پٮ۪ٹھ چھِ یِم بیوقوٗف کران اعتراض، تتھ پٮ۪ٹھ چھِ یِم بیوقوٗف طنز کران کہِ یہِ چھا کانٛہہ فضیلت؟ مُسلمان آسٕنۍ چھا فضیلت؟ یعنی المیہ چھُ یہِ کہِ ییٖژ کتھ تہِ ییٚمِس انسانس نہٕ سمجھ یی، تٔمِس کیٛاہ ونو دیٖن؟ حالانکہ اللہ تعالیٰ چھُ فرماوان سورہ بقرہ اندر، "ولعبد مؤمن خیر من مشرک"، یُس بندٕ مومن آسہِ، سُہ چھُ بہتر مُشرِک سٕنٛدِ کھۄتہٕ۔ گوٚو، مُشرِک سٕنٛدِ کھۄتہٕ فضیلت چھِ أکِس مومنس، أکِس مُسلمانس۔ اور اسلامٕچ دولت میلٕنۍ، یہِ چھےٚ کینٛہہ معموٗلی دولت؟ بیٚیہِ تہِ یُس توحیٖدٕچ دولت آسہِ، اکھ گوٚو نام کا مُسلمان، توحیٖدٕچ دولت، قبر پرست تہٕ گُرۍ پرست نہٕ، بلکہِ ییٚمِس عین اسلامٕچ دولت میلے، توحیٖدٕچ دولت میلے، یہِ چھےٚ کینٛہہ معموٗلی فضیلت؟ اللہ تعالیٰ فرماوان، "ان الذین آمنوا وعملوا الصالحات"، یِمو ایمان اوٚن، یعنی مُسلمان مومن بنے، بیٚیہِ کٔرِکھ عمل صالحات، "واخبتوا الی ربہم"، پتہٕ روٗدۍ جُکِتھ اللہ تعالیٰ ہس کُن، "اولئک اصحاب الجنہ"، یِم چھِ جنتی لُکھ، "ہم فیہا خالدون"، یِم روزن ہمیشہ ہمیشہ جنتس منٛز۔ یہِ چھےٚ کینٛہہ معموٗلی فضیلت کہِ اگر اللہ تعالیٰ کٲنٛسہِ ایٖمانٕچ دولت عطا کرِ؟ وۄنۍ ییٚلہِ اسلامس سۭتۍ سۭتۍ، ایٖمانس سۭتۍ سۭتۍ صحابیتُک تہِ درجہ آسہِ، سُہ گوٚو نور علی نور۔ اور یتھ پٮ۪ٹھ کٔمِس چھُ اختلاف کہِ معاویہ رضی اللہ عنہ چھُ نبی کریم صلی اللہ علیہ وسلم ہُنٛد جلیل القدر صحابی؟ صحابن متعلق فرمو اللہ تعالیٰ ہن، "والسابقون الاولون من المہاجرین والانصار"، یِم سبقت نِوان چھِ، چاہے تِم ایٖمانس منٛز یِمو سبقت نی، چاہے یِم مہاجر چھِ یا انصار چھِ، "والذین اتبعوہم بإحسان"، بیٚیہِ یِم یِمن پتہٕ یِہٕنٛز اقتدا کٔرِتھ، یِمن پتہٕ پتہٕ پٔکِتھ، یِہُنٛدُے طریٖقہٕ اختیار کٔرِتھ دیٖنس منٛز آیہِ، رٕتۍ پٲٹھۍ یِہُنٛد اتباع کٔرِتھ دیٖنس منٛز آیہِ، رۄب فرماو، "رضی اللہ عنہم ورضوا عنہ"۔ یِہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ سٕنٛز رضامندی، یِم گژھن اللہ تعالیٰ ہس رٲضۍ، یا یِم گٔے اللہ تعالیٰ ہس رٲضۍ۔ "وأعد لهم جنات تجری من تحتها الأنہار"۔ یِہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ ہن تیار تھٲمٕتۍ جنات، باغات، یِمن بٔنۍ کِنۍ نہر چھِ پکان۔ یِمن بیوقوٗفن نزدیٖک چھنہٕ یہِ فضیلت، جنتس گژھُن چھُنہٕ یِمن نزدیٖک فضیلت۔ رۄب فرماوان، خالدین فیہا ابدا۔ یِم روزن یِمن منٛز ہمیشہ ہمیشہ۔ اور فضیلت تہِ چھِ یِہوٚے، ذالک الفوز العظیم۔ رۄب فرماوان، یِہوٚے چھِ عظیٖم کامیٲبی۔ کانٛہہ اَتھ کامیٲبی سمجھِ یا نہ سمجھِ، رۄب فرماوان، یہِ چھِ عظیٖم کامیٲبی کہِ ییٚمِس اِنسانس اللہ تعالیٰ جنت کرِ عطا۔ اور اَمہِ پتہٕ وۄنۍ کانٛہہ دَپہِ ہے، نہ حظ، یِم ٲسۍ معاویہ رضی اللہ عنہ، ابو سفیان رضی اللہ عنہ، ہند رضی اللہ عنہا، یِم حظ چھِ فتح مکہ پتہٕ اسلام قبوٗل کران۔ تیٚلہِ کیٛاہ حرج چھُ؟ اَتھ کیٛاہ معاملہٕ چھُ؟ کٲنٛسہِ کوٚر فتح مکہ برٛونٛہہ، کٲنٛسہِ کوٚر فتح مکہ پتہٕ، مگر ہُم تہِ صحابہ، یِم تہِ صحابہ۔ فضیلتس کرِ نہٕ کانٛہہ انکار۔ یِم گۄڈٕنِکۍ چھِ سابقون الاولون چھِ، تِمن چھِ فضیلت۔ یِم فتح مکہ برٛونٛہہ مسلمان بنے، تِمن چھِ الگ فضیلت۔ مگر یِم تمہِ پتہٕ آیہِ، تِمن تہِ چھِ فضیلت۔ اور رۄبن کوٚر وعدٕ سارنٕے خٲطرٕ کُنُے۔ رۄب فرمان سورہ حدیدس اندر آیت نمبر 10 فرمان، لا یستوی منکم من انفق من قبل الفتح وقاتل۔ تۄہہِ منٛز ہیٚکہِ نہٕ برابر سُہ ٲسِتھ کینٛہہ، ییٚمۍ فتح مکہ برونٛٹھ خرٕچ کوٚر، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرچو، بیٚیہِ کوٚرُن جہاد، قتال، تٔمۍ سٕنٛدِس فضیلتس واتہِ نہٕ کانٛہہ۔ فرماو، اولئک اعظم درجۃ، یِم چھِ عظیٖم درجہٕ تھاون وٲلۍ۔ یِمو فتح مکہ برونٛہہ، فتح مکہ کر گوٚو؟ شاباش۔ 8 ہجری منٛز، یہِ گژھِ نا روزُن، یِم چیٖز تھٲیِو ٹِپ آف ٹنٛگ یاد، کیٛازِ اَصٕل چیٖز چھُنہ ییٚلہِ لیکچر آسہِ یا کینٛہہ آسہِ، تِم چھِ یِمنٕے پوینٹن پٮ۪ٹھ آسان۔ اگر نہٕ بیسِک پوینٹٕے اوس پتہ تہٕ اَتہِ گژھِ اُلجاو کھڑا، اَتہِ دَپن خبر کَتھ مُتعلِق چھُ یہِ بیان کران۔ بہٕ چھُس اکثر وَنان یہِ، اَسہِ اوس اکھ اُستاد اکھ نا، دوٚپُن، بہٕ اوسُس اَکہِ لَٹہِ دِوان لیکچر غسلس مُتعلِق۔ غسلٕکۍ سٲری احکام کٔرۍ مےٚ بیان أکِس گنٹس، پتہٕ چھُم لاسٹس اکھ صاحب وَنان، یہِ غسل کیٛاہ حظ گوٚو؟ پتہٕ اوس مےٚ غسل گوٚو سرٛان کرُن۔ اس لیے گژھِ نہٕ اَسہِ یہِ گژھُن کہِ خبر کتھ مُتعلق چھُ یہِ بیان کران۔ بوٗزوا؟ اگر کُنہِ جایہِ آسہِ باسان کانٛہہ پوینٹ، کانٛہہ ٹٔرم چھُ، یہِ چھُنہٕ سمجھ یِوان کینٛہہ، أتی گژھِ وَنُن کہِ یہِ ٹٔرم کر حظ گۄڈٕ واضح، ادٕ حظ پکو برونٛٹھ کُن۔ تَمہِ سۭتۍ چھُ گژھان سمجھنس منٛز آسٲنی پتہٕ۔ فتح مکہ یُس زن چھُ، ییٚلہِ مُسلمان، چوٗنٛکہِ یِم ٲسۍ مدیٖنس منٛز، ییٚلہِ یِمو پتہٕ مکس پٮ۪ٹھ حملہٕ کٔرِتھ تہٕ مکہ کوٚرُکھ پتہٕ فتح، ٹھیٖک چھا؟ تتھ منٛز گوٚو نہٕ جنگ کینٛہہ، سُہ گوٚو یِتھَے کٲٹھۍ بلا جنگ گوٚو سُہ فتح۔ تہٕ یہِ اوس اصلی ییٚلہِ پتہٕ سورُے عرب أتھۍ بُنیادس پٮ۪ٹھ اسلام چھُ قبوٗل کران۔ فتح مکہ گوٚو، مکہٕکۍ سٲری لوٗکھ چھِ مُسلمان بنان۔ امہِ پتہٕ چھِ أنٛدۍ پٔکۍ یِم قبیٖلہٕ ٲسۍ، تِمو تہِ کوٚر اسلام قبوٗل۔ کینٛہہ ٹایم گوٚو، گۄڈٕنیتھ کرییکھ پتہٕ طائفس حملہٕ اتتھنس، کینٛہہ ٹایم گٔژھِتھ گوٚو طائف تہِ کور پتہٕ۔ تہٕ یہِ اوس اصلی بُنیٲدی چیٖز کُس؟ فتح مکہ اوس بُنیٲدی واقعہ۔ امہِ موٗجوٗب چھُ یہِ فتح مکہُک خاص۔ اتٮ۪ن کیٛازِ چھِ ونان ہُمن چھِ کم فضیلت، یِمن چھِ یعنی زیادٕ فضیلت؟ یہِ کیٛاہ مسلہٕ چھُ؟ اصل چیٖز چھُ، اوٚتس تام اوس اسلام تھوڑا مُشکل پہم۔ 8 ہجری تام ٲسۍ نا باضٲبطہٕ دُشمن۔ مکس منٛز اوس چوٗنٛکہِ باضٲبطہٕ یِمن اکھ جماعت اکھ، یِم زن اسلامس خلاف ٲسۍ کالہٕ صُبحن پروپیگنڈا کران۔ تہٕ اوٚتس تام ٲس ہجرت کرٕنۍ تہِ مُشکل آسان۔ اوٚتس تام اوس امے آو وننہٕ، لا ہجرت بعد الفتح۔ وۄنۍ چھنہٕ ہجرت کرٕنۍ۔ اوٚتس تام اوس حُکم کہِ ییٚتہِ تہِ کانٛہہ مُسلمان چھُ، سُہ یِیِو کوٚت؟ مدیٖنس اندر۔ مدیٖنٕچ سلطنت چھِ مضبوٗط کرٕنۍ۔ اتہِ چھِ افرادن ہٕنٛز ضروٗرت، اتہِ چھِ قوتٕچ ضروٗرت۔ تہٕ پتہٕ ییٚمہِ ساتہٕ مکہ فتح سپدیو، چوٗنٛکہِ مکہ بنیو وۄنۍ دارالسلام، مکہ پٮ۪ٹھ چھنہٕ وۄنۍ ضروٗرت مدیٖنہ ہجرت کرٕنۍ۔ یِم تہِ مصائب، مُشکلات، پریشٲنی، تِم گٔے یکدم ختم۔ اوٚتس تام ٲسۍ مُشکلات تہٕ پریشٲنی، اس لیے یِم اوٚتس تام اسلام قبوٗل کوٚر، تمہِ موٗجوٗب آیہِ تٔمِس فضیلت زیادٕ دِنہٕ۔ یِمو امہِ پتہٕ کوٚر، تِمن تہِ چھِ پنٕنۍ فضیلت۔ رۄب فرماوان کہِ یِم زن امہِ برونٛہہ چھِ، فتح مکہ برونٛہہ چھِ اسلام قبوٗل کران، یِم چھِ خرچاوان، یِم چھِ قتال کران، جہاد کران، یِمن چھِ الگ اکھ فضیلت، یِمن چھُ اللہ تعالیٰ ہس نزدیٖک اکھ بوٚڑ درجہٕ۔ کٕہٕنٛدِ کھۄتہٕ؟ من الذین انفقوا من بعد وقاتلوا، تِہنٛدِ کھۄتہٕ یِمو زن فتح مکہ پتہٕ خرٕچ کوٚر اللہ تعالیٰ سٕنٛدِ وتہِ منٛز اور بیٚیہِ کوٚرُکھ قتال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ اَمیُک مطلب گوٚو، فتح مکہ پتہٕ یِم ٲسۍ، تِمو تہِ چھُ خرٕچ کوٚرمُت، تِمو تہِ چھُ رۄب سٕنٛدِ وتہِ منٛز قتال کوٚرمُت۔ رۄب فرماوان، تِم واتن نہٕ ہُمن گۄڈٕنِکٮ۪ن کینٛہہ، مگر فرماوان، وکلا وعد اللہ الحسنی۔ یُس یہِ پوینٹ چھُنہ، یہِ چھُ سٲرسٕے ٹاس۔ یُس تہِ اعتراض اتھ پٮ۪ٹھ کرِ نا، یِم چھِ فتح مکہ پتہٕ، اس لیے یِم گٔے طلقاء تہٕ باقٕے چیٖز، یِمو کوٚر جبریہ اسلام قبوٗل۔ نہ، جبریہ کوٚر نہٕ کٲنٛسہِ اسلام قبوٗل، بلکہِ یِہُنٛد اسلام اوس بہتریٖن اسلام۔ یِمو زن بٕتھِ پتہٕ واریاہ محنت کٔر، واریاہ جہاد لٔڑِکھ، واریاہ قتال کٔرِکھ، واریاہ خرٕچ کوٚرُکھ دیٖن چہِ وتہِ اندر۔ خیر، رۄب فرماوان، وکلا وعد اللہ الحسنی، یِمن سارنٕے خٲطرٕ چھُ اَسہِ بہتریٖن وعدٕ کوٚرمُت۔ واللہ بما تعملون خبیر، اور یہِ تہِ کینٛژھا تُہۍ کران چھِو، اللہ تعالیٰ چھُ تَمہِ نِش باخبر۔ گوٚو أسۍ چھِ یہِ مانان کہِ ہُمن ٲس پنٕنۍ اکھ فضیلت، تِمن چھُ عظیٖم درجہٕ، مگر یِم فتح مکہ پتہٕ چھِ اسلام قبوٗل کران، تِمن تہِ چھُ فضیلت، صحابیتُک درجہٕ چھُ تِمن میلان، تِم تہِ چھِ رضی اللہ عنہم ورضوا عنہ۔ کیازِ؟ تِم تہِ چھِ والذین اتبعوہم بإحسان۔ تِم چھِنہ ہُہٕنٛز اقتدا کٔرِتھ یِمن، یِتھ کٲٹھۍ تِمو اوٚن اسلام، تِتھَے کٲٹھۍ چھِ یِمن تہِ اسلام، یِم تہِ اسلام قبوٗل کران، یِمن آو وننہٕ رضی اللہ عنہم ورضوا عنہ۔ خیر، اتٮ۪ن توٚر فکرِ کہِ معاویہ رضی اللہ عنہ چھُ باضٲبطہٕ اکھ فضیلت، اکھ بٔڑ فضیلت، سُہ گوٚو یہِ چھُ صحابی۔ اچھا، صحابی سُنٛد درجہٕ کیٛاہ چھُ آسان؟ اسلامُک درجہٕ چھُ مختصر ووٚن مےٚ تۄہہِ، اسلامُک درجہٕ چھُ یہِ کہِ مشرک سٕنٛدِ کھۄتہٕ بہتر چھُ مسلمان مومن آسُن، اور یُس اسلام قبوٗل کرِ، پتہٕ کرِ عملِ صالحات، تٔمۍ سٕنٛدِ خٲطرٕ چھِ اللہ تعالیٰ ہن جنات تھٲومٕتۍ، باغات تھٲومٕتۍ، تِم روزن ہمیشہِ تتھ منٛز۔ صحابی سٕنٛدِس درجس متعلق کرٕ بہٕ سلفن ہُنٛد مختصر کینٛہہ موقف بیان۔ یہِ چھُ امام خلال رحمہ اللہ، امام احمد رحمہ اللہ پرژھان۔ امام خلال تہِ اوس امام احمد رحمہ اللہ سُنٛد شاگرد۔ أمۍ تہِ چھِ لیچھمٕژ السنہ ناوٕچ کتاب، امام ابن خلال سٕنٛز۔ یہِ تہِ چھِ عقیٖدس منٛز اکھ اہم تہٕ بہتریٖن کتاب یِوان ماننہٕ۔ دپان، مےٚ پرُژھ امام احمد رحمہ اللہ سوال، فرمووُس، ایہما افضل؟ دۄیو منٛز کُس چھُ افضل؟ معاویہ او عمر بن عبد العزیز؟ معاویہ رضی اللہ عنہ چھا افضل کِنہٕ عمر بن عبد العزیز رحمۃ اللہ علیہ چھُ افضل؟ معاویہ رضی اللہ عنہ چھُ صحابی، عمر بن عبد العزیز چھُ تابعی۔ دۄیو منٛز کُس چھُ افضل؟ وٕچھِو یِمن سلفن ہُنٛد موقف کیٛاہ اوس اتھ منٛز۔ فرمونس، معاویہ افضل، معاویہ رضی اللہ عنہ چھُ افضل، مگر لسنا نقیس باصحاب رسول اللہ احدا۔ فرمونس، أسۍ چھِنہٕ تولان کٲنٛسہِ عام انسانس صحابیس سۭتۍ۔ یہِ چھُنہٕ سوالٕے، یہِ سوالٕے چھُ غلط، یہِ سوال، یہِ موقفٕے چھُ غلط، یہِ کتھٕے چھِ غلط یتھ ژےٚ ؤنِتھ کہِ ہُہ چھا افضل کِنہٕ یہِ، صحابی چھا افضل کِنہٕ تابعی چھُ افضل۔ أسۍ چھِنہٕ صحابن سۭتۍ کٲنٛسہِ تولنہٕ دِوان، أسۍ چھِنہٕ صحابن سۭتۍ کٲنٛسہِ مقابل کران، کٲنٛسہِ قیاس کران۔ کیٛازِ صحابی سُنٛد درجہٕ چھُ الگٕے۔ یِہوٚے سوال آو کرنہٕ، یہِ چھُ ابتدائی زمانٕکۍ، یِم وَنان چھِ خیر القرونٕکۍ علماء۔ یہِ چھُ امام حماد بن سلمہ، خیر القرونُک چھُ عالم، امام۔ أمِس آو پرٛژھنہٕ، أمۍ تہِ ووٚن یِہوٚے کَتھ، دوٚپُن، أسۍ چھِنہٕ صحابہ کرامن کٲنٛسہِ سۭتۍ وزن کران۔ یِہوٚے سوال آو پرٛژھنہٕ معافہ بن عمران، دوٚیمہِ صدی ہُنٛد محدث۔ أمۍ تہِ دیُت سیم یِہوٚے جواب۔ یعنی یہِ چھُ روٗدمُت اجمٲعی کَتھ سلفن منٛز کہِ صحابہ گٔژھۍ نہٕ تولنہٕ یِنۍ غیر صحابیَس سۭتۍ کِہیٖنۍ تہِ۔ اِوٕن بہٕ وَنہٕ تۄہہِ عبداللہ بن مبارک رحمہ اللہ سٕنٛز کَتھ۔ عبداللہ بن مبارک رحمہ اللہ چھُ امام آجری الشریعہ اندر نقل کران، ونان، عبداللہ بن مبارک رحمہ اللہ آو پرٛژھنہٕ، یہِ چھُ صحیح سند امِچ، کہِ معاویہ رضی اللہ عنہ چھا افضل کِنہٕ عمر بن عبدالعزیز رحمہ اللہ چھُ افضل۔ عمر بن عبدالعزیز اوس اکھ صالح حکمران اکھ، بہتریٖن حکمران اکھ، اتھ منٛز چھُنہٕ شک۔ اور اتھ منٛز چھُ سونے پے سہاگہ، یہِ تہِ اوس بنو امیہ منٛزٕے۔ أمۍ سٕنٛدۍ کۭتیاہ تہِ تعریٖف کرن، مگر تیٚلہِ تہِ اوس یہِ بنو امیہ منٛزٕے۔ ٹھیٖک چھا؟ امہِ موٗجوٗب چھِ یِوان بعضے کران أسۍ أڑۍ سوال، ہے، یہِ اوس چوٗنٛکہِ واریاہ عظیٖم انسان، بعضیو ووٚن، دوٚپُکھ، ہے، یہِ ہسا اوس امہِ صدی ہُنٛد مجدد یا باقٕے باقٕے چیٖز۔ اگرچہِ تمیُک تعین ہٮ۪کو نہٕ أسۍ کٔرِتھ، اہل سنت چھُنہٕ تعین کران کینٛہہ کہِ فلٲنۍ اوس ییٚمہِ صدی ہُنٛد مجدد تہٕ فلٲنۍ اوس ہُمہِ صدی ہُنٛد مجدد، أسۍ چھِنہٕ تعین کران امیُک کینٛہہ۔ خیر، سوال گوٚو پٲدٕ۔ سوال آو یِہوٚے پرٛژھنہٕ کٔمِس؟ شاباش، عبداللہ بن مبارک رحمہ اللہ۔ بوٗزِو کیٛاہ دیُتُن جواب۔ عبداللہ بن مبارک چھُ فرماوان، واللہ ان الغبار الذي دخل في انف معاویہ مع رسول اللہ صلی اللہ علیہ وسلم افضل من عمر ب1000 مرة۔ دپان، مےٚ چھُ قسم اللہ تعالیٰ سُنٛد، سۄ گرد یۄس معاویہ رضی اللہ عنہ سٕنٛدِ نستہِ اندر ژایہِ، بعض رِوایتن اندر چھُ آمُت، ییٚمِس گُرِس پٮ۪ٹھ سُہ سوار اوس، تٔمِس گُرۍ سٕنٛدِ نستہِ منٛز یۄس گرد ژایہِ۔ اور یہِ اکھ رِوایت چھِ امام آجری چھِ انان، یتھ منٛز ونان کہِ معاویہ رضی اللہ عنہس یۄس گرد نستہِ اندر ژایہِ، کمہِ ساتہٕ؟ ییٚلہِ سُہ جہاد اوس کران نبی کریم صلی اللہ علیہ وسلمن سۭتۍ، ییٚلہِ سُہ قتال اوس کران نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن صفن منٛز گٔژھِتھ، یا تٔمۍ سٕنٛدِس گُرِس یۄس گرد ژایہِ نستہِ اندر، ونان اگر 1000، بلکہِ 1000 عمر بن عبدالعزیز تہِ واتن نہٕ تتھ گردِ برابر۔ یہِ چھِ فضیلت کٔمۍ سٕنٛز؟ معاویہ رضی اللہ عنہ، بلکہِ تٔمۍ سٕنٛدِس گُرِ سٕنٛز فضیلت۔ اتھ چھنہٕ کتھے معاویہ رضی اللہ عنہس کۭژاہ فضیلت آسہِ۔ عمر بن عبدالعزیز کوٗتاہ تہِ عظیٖم ٲسِن، یا تمہِ پتہٕ کۭتیاہ تہِ ولی بٔنۍتن، کۭتیاہ تہِ زبردست، یعنی ونو أسۍ تزکیہ ٲسۍتن تِمن، تقویٰ ٲسۍتن تِمن، پرہیزگٲری ٲسۍتن، عبادات ٲسۍتن تِمن، تِم ہیٚکن نہٕ صحابہ کرامن ہٕنٛدِس معموٗلی کھۄتہٕ معموٗلی فضیٖلتس تہِ وٲتِتھ۔ اِوٕن اکھ اِنسان اگر سۄنہٕ سُنٛد پہاڑ تہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچایہِ، سُہ ہیٚکہِ نہٕ تتھ مۄچھِ وٲتِتھ کینٛہہ، یۄس صحابہ کرامو رۄب سٕنٛدِ وتہِ منٛز صرف چھِ کٔرمٕژ۔ ونان چھُ، سۄ گرٕد یۄس معاویہ رضی اللہ عنہ سٕنٛدِ نستہِ منٛز ژایہِ یا تٔمۍ سٕنٛدِس گُرۍ سٕنٛدِ نستہِ منٛز ژایہِ، 1000 عمر بن عبدالعزیز تہِ واتن نہٕ تتھ گردِ برابر کِہیٖنۍ۔ کیٛازِ؟ ونان چھُس، وجہ کیٛاہ چھُ؟ ونان چھُس، صلى معاوية خلف رسول الله صلى الله عليه وسلم۔ معاویہ رضی اللہ عنہ اوس نبی کریم صلی اللہ علیہ وسلمس پٔتۍ کِنۍ آسان صفس منٛز۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم اوس ونان، سمع الله لمن حمده، اللہ تعالیٰ ہن بوٗز تِہُنٛد، ییٚمۍ اللہ تعالیٰ سٕنٛدۍ حمد کٔرۍ بیان۔ پٔتۍ کِنۍ اوس معاویہ رضی اللہ عنہ ونان، ربنا ولك الحمد، اے سانہِ رۄبہٕ، چانے خٲطرٕ چھُ حمد۔ امہِ کھۄتہٕ تہِ آسہِ ہا بٔڑ کانٛہہ فضیلت؟ ونان چھُ عبداللہ بن مبارک رحمہ اللہ، فما بعد هذا، امہِ پتہٕ چھا بیٚیہِ کینٛہہ، بیٚیہِ کانٛہہ فضیلت چھا امہِ کھۄتہٕ؟ کہِ نبی کریم صلی اللہ علیہ وسلمن پٔتۍ کِنۍ آو موقعہٕ یِمن نماز پرنُک۔ تہٕ عمر بن عبدالعزیز اگر خبر کوٗتاہ تہِ تقویٰ تہٕ پرہیزگار اوس، سُہ ہیٚکہِ نہٕ اتھ فضیلتس وٲتِتھ، نہ ہیٚکہِ سُہ یہِ فضیلت حٲصِل کٔرِتھ۔ اچھا، یہِ اوس صحابی سُنٛد درجہٕ۔ امہِ پتہٕ چھِ جنتٕچ بشارت۔ اکھ گٔے صحابہ کرامن متعلق چھِ عام جنتٕچ بشارت۔ صحابہ کرامن متعلق چھِ رضی اللہ عنہم ورضوا عنہ۔ اکھ گٔے یہِ، سٲری صحابہ چھِ جنتی۔ کِتھ کٲٹھۍ؟ بوٗزِو۔ سورہ تحریمس اندر چھُ اللہ تعالیٰ فرماوان، یوم لا یخزی اللہ النبی والذین آمنوا معہ نورہم یسعیٰ بین ایدیہم۔ کیٛاہ چھُ؟ چھا یاد؟ وبایمانہم۔ اللہ تعالیٰ فرماوان، یوم لا یخزی اللہ النبی والذین آمنوا معہ۔ اللہ تعالیٰ کرِ نہٕ قیامتٕکۍ دۄہ رسوا نہ نبی کریم صلی اللہ علیہ وسلمس، نہ صحابہ کرامن، نہ تِمن یِم ایمان کِس حالتس منٛز تٔمِس سۭتۍ ٲسۍ آسان، یعنی صحابہ کرامن۔ یِمن متعلق فرموو اللہ تعالیٰ ہن کہِ یِمن کرِ نہٕ اللہ تعالیٰ رسوا کِہیٖنۍ۔ یہِ رسوا کیٛاہ گوٚو؟ رسوا گوٚو جہنمس گژھُن۔ کتہِ؟ دلیل کتہِ چھِ؟ اللہ تعالیٰ چھُ فرماوان مومنن ہٕنٛدِ زبٲنۍ، ربنا انک من تدخل النار فقد اخزیتہ۔ اے سانہِ رۄبہٕ، یُس ژےٚ جہنمس دٲخل کوٚرتھن، نارس دٲخل کوٚرتھن، سُہ کوٚرتھن ژےٚ رسوا۔ گوٚو، یُس نارس دٲخل گژھِ، سُہ کیٛاہ گوٚو؟ رسوا۔ اگر کانٛہہ دپہِ، نہ حض، یہِ چھُ جہنمی، نعوذ باللہ، یہِ صحابی چھُ جہنمی، تمیُک مطلب گوٚو، سُہ گوٚو رسوا۔ ییٚلہِ کہِ زن اللہ تعالیٰ چھُ یپٲرۍ فرماوان کہِ یِم نبی کریم صلی اللہ علیہ وسلمس سۭتۍ چھِ، نہ گژھِ نبی کریم صلی اللہ علیہ وسلم رسوا، نہ گژھن أمۍ سٕنٛدۍ یِم سٲتھی، یِم ایمان وٲلۍ سٲتھی ٲسۍ أمِس سۭتۍ، تِم گژھن نہٕ رسوا۔ گوٚو، یہِ چھِ دلیل ییٚمہِ کتھِ ہٕنٛز کہِ یُس تہِ نبی کریم صلی اللہ علیہ وسلمس سۭتۍ اوس، تِمو منٛز گژھِ نہٕ کٕہٕنۍ جہنمس۔ ییٚلہِ وننہٕ آو کہِ کٕہٕنۍ گژھِ نہٕ جہنمس، سُہ اگر أکسٕے ژِہِس تہِ گژھِ، سُہ گوٚو رسوا۔ یُس أکِس ژِہِس تہِ جہنمس گژھِ، سُہ گوٚو رسوا۔ اَمیُک مطلب گوٚو، صحابہ گژھن نہٕ أکِس سیکنڈس تہِ جہنمس۔ یہِ چھِ دلیل ییٚمہِ کتھِ ہٕنٛز کہِ صحابہ کرام چھِ سٲری جنتی۔ البتہٕ وۄنۍ چھِ کینٛہہ صحابہ یِمن زن علیحدٕ خصوٗصی طور فضیلت آیہِ بیان کرنہٕ۔ تتھ منٛز چھِ أسۍ وٕچھان عشرہ مبشرہ چھِ، یا امہِ ورٲے چھِ باقٕے کینٛہہ صحابہ یِمن انفرٲدی طور آیہِ فضیلت بیان کرنہٕ کہِ یِم چھِ جنتی۔ یِموٕے منٛز چھُ معاویہ رضی اللہ عنہ تہِ، ییٚمِس زن انفرٲدی طور الگ فضیلت چھِ۔ دلیل کیٛاہ چھِ؟ دلیل چھِ صحیح بخاری اندر 2924 حدیث نمبر، یُس گلے کا کانٹا چھُ بنیومُت وٕنکیٚنس پوٗرٕ مرزٲیت خٲطرٕ۔ تیُتھ گلے کا کانٹا یُس نہٕ نہ نینگلٲوِتھ ہیٚکن تہٕ نہ اُگلٲوِتھ ہیٚکن۔ یہِ چھُ ۂٹِس پٮ۪ٹھ روٹہٕ، کانٛہہ جواب ہیٚکن نہٕ اتھ دِتھ۔ حدیث 2924، ام حرام بنت ملحان رضی اللہ عنہا۔ یِہوٚے چھُ مرفوعاً کران بیان، مختصر ونہٕ بہٕ امہِ حدیثُک، مےٚ چھُ اصلی ٲخری پوینٹ امیُک ضروٗرت۔ ونان نبی کریم صلی اللہ علیہ وسلم فرمو، اول جیش من امتی یغزون البحر قد اوجبوا۔ گۄڈٕنیُک سُہ لشکر میانہِ اُمت منٛز یُس سمندری جنگ کرِ، یُس سمندری غزوہ کرِ، قد اوجبوا، تِمن پٮ۪ٹھ گوٚو جنت واجب، یا تِمو کوٚر جنت پانس پٮ۪ٹھ واجب۔ امام ابن حجر رحمہ اللہ ونان کہِ قد اوجبوا، یعنی تِمو کوٚر پننِس پانس پٮ۪ٹھ جنت واجب۔ سُہ لشکر، سُہ میانہِ اُمت منٛز سُہ لشکر یُس گۄڈٕنیُک سمندری سفر کرِ، سمندری جنگ کرِ، تِہنٛدِ خٲطرٕ چھُ جنت واجب، یا تِمو کوٚر پانس پٮ۪ٹھ جنت واجب۔ قالت ام حرام، اُمِ حرام وَنان، مےٚ پرُژھ، قلت یا رسول اللہ انا فیہم، مےٚ کوٚر عرض، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ آسہٕ حض تِمن منٛز؟ یعنی میانہِ خٲطرٕ کٔرۍتو دعا، بہٕ تہِ گٔژھٕس تتھ منٛز شریٖک گژھٕنۍ۔ قال انت فیہم، نبی کریم صلی اللہ علیہ وسلم فرموو، ژٕ آسکھ تِمنٕے منٛز۔ ثم قال النبی صلی اللہ علیہ وسلم، پتہٕ آیہِ بیٛاکھ بشارت۔ ہُہ ہن چھِ اَڑٮ۪ن ہن ہضم، اَڑٮ۪ن گژھان ہضم، یہِ ہن گژھِ نہٕ کٲنٛسے۔ یہِ چھُ مُشکِل واریاہ۔ یہِ چھُ ہُمہِ کھۄتہٕ، یہِ چھُ نارٕ گول۔ ہُہ اوس کٔنٛڈۍ، یعنی کُنٛڈ، سُہ گوٚو روٹہٕ، یہِ چھُ نارٕ گول۔ وَنان، اُمہِ حرام چھِ بیٚیہِ پرٛژھان، اول جیش من امتی یغزون مدینۃ قیصر، مدینۃ قیصر یَتھ قسطنطینیہ آو حدیثس اندر۔ قیصر سٕنٛدِس، یہِ ٲس تِمن غالباً کیپٹل تَمہِ ساتہٕ رومس منٛز، قسطنطینیہ۔ اتھ اوس، یعنی مدینۃ قیصر تہِ یِوان وننہٕ۔ گۄڈٕنیُک سُہ لشکر میانہِ اُمت منٛز یُس اتھ پٮ۪ٹھ حملہٕ کرِ یا یُس اتھ جنگس منٛز شریٖک گژھِ، مغفور لہم، تِم چھِ مغفور لہم، تِمن چھِ مغفرت۔ قلت انا فیہم، اے ٹاٹھہِ نبی، بہٕ آسہٕ حض تِمن منٛز؟ یعنی مےٚ تہِ کٔرۍتو دعا، بہٕ گوٚژھُس تتھ منٛز شریٖک آسٕنۍ۔ قال لا، فرمووُس، نہ، ژٕ آسکھ نہٕ تتھ منٛز شریٖک کِہیٖنۍ۔ پتہٕ چھِ أسۍ وٕچھان، تاریٖخس اندر چھِ، چوٗنٛکہِ عمر رضی اللہ عنہ اوس معاویہ رضی اللہ عنہ گورنر بنومُت کتیُک؟ شامُک۔ عمر رضی اللہ عنہ سٕنٛدِس زمانس منٛز گٔے یہِ ڈسکس کہِ أسۍ حض کرو سمندری جنگ۔ تَمہِ ساتہٕ ٲس تھوڑا بہت گٔمٕژ یہِ ٹیکنالوجی ایڈوانس، مگر تیٖژ نہٕ کینٛہہ۔ أسۍ حض کرو، اَسہِ حض چھِ وٕنکیٚنَس سمندری ناوٕ، أسۍ حض ہٮ۪کو سمندری لشکر نِتھ، أسۍ حض ہٮ۪کو باقین کنٹرین پٮ۪ٹھ، باقٕے دُشمنن پٮ۪ٹھ حملہٕ کٔرِتھ۔ عمر رضی اللہ عنہ ووٚنُکھ، اتھ منٛز کُس خطرٕ؟ مےٚ ؤنِو رِسک کیٛاہ چھُ؟ فرمٲیس، رِسک حض چھُ یہِ کہِ اگر یعنی خۄشکی پٮ۪ٹھ سفر چھُ کرنہٕ یِوان، اتھ منٛز اگر حملہٕ گژھِ یا بیٚیہِ کانٛہہ معاملہٕ گژھِ، بچن بتھ چھِ واریاہ آسان۔ مگر سمندرس منٛز اگر طوٗفانس منٛز ناو پھسہِ، تتہِ نہ حض بچہِ تتھ ناوِ منٛز کٕہٕنۍ۔ عمر رضی اللہ عنہ دوٚپ، بہٕ نِمہٕ نہٕ یہِ رِسک۔ اس لیے آو نہٕ عمر رضی اللہ عنہ سٕنٛدِس زمانس منٛز یہِ جنگ کرنہٕ۔ امہِ پتہٕ چھُ عثمان رضی اللہ عنہ سُنٛد زمانہٕ یِوان۔ تتھ زمانس منٛز چھِ یہِ آسان ایڈوانس گٔمٕژ یہِ ٹیکنالوجی۔ وۄنۍ چھِ آسان دۄہ کھۄتہٕ دۄہ اتھ منٛز مہارت بڑیمٕژ، اتھ منٛز چھِ آسان وۄنۍ مُختٔلِف چیٖز آمٕتۍ۔ تہٕ اتھ زمانس منٛز چھُ یہِ 28 ہجری اندر یہِ لشکر نیران، یُس سمندری جنگ چھُ کران۔ عثمان رضی اللہ عنہ سٕنٛدِس زمانس اندر 28 ہجری اندر، ییٚمِچ قیادت معاویہ رضی اللہ عنہ کران چھُ۔ معاویہ رضی اللہ عنہ چھُ اتھ نہ صرف شریٖک بلکہ امیُک کمانڈر، امِچ قیادت چھِ أمۍ سٕے معاویہ رضی اللہ عنہ آسان۔ اُمہِ حرام تہِ چھِ اتھ منٛز شریٖک گژھان۔ عبادہ بن صامت اوس أمِس خاندار رضی اللہ عنہ۔ یہِ چھُ گژھان اتھ جنگس منٛز شریٖک۔ پتہٕ ییٚلہِ یِم واپس تورٕ فتح یاب گٔژھِتھ چھِ یِوان، اُمہِ حرام رضی اللہ عنہا چھِ یُتھُے وۄنۍ سوارِ پٮ۪ٹھ کھسہِ ہا، سوٲرۍ چھُ تھوڑا اورٕ یورٕ ہچکچاہٹ کران، یہِ چھُ وۄٹھ تُلان یا بیٚیہِ کانٛہہ معاملہٕ گژھان، یہِ چھُ بۄن یِوان لاینہٕ تہٕ یہِ چھُ أتھۍ سۭتۍ انتقال کران، یہِ چھُ أتی انتقال کران یہِ اُمہِ حرام رضی اللہ عنہا۔ گوٚو یہِ ٲس اتھ لشکرس منٛز شریٖک، نٔیِس لشکرس منٛز ہیٚچ نہٕ یہِ گٔژھِتھ کِہیٖنۍ۔ گۄڈٕ وٕچھو أسۍ یتھ پٮ۪ٹھ کیٛاہ اعتراض چھُ۔ یتھ پٮ۪ٹھ چھُ کرنہٕ یِوان یہِ اعتراض کہِ یہِ کۄس فضیلت چھِ؟ یعنی ییٚمہِ ساتہٕ أسۍ، تُہۍ وٕچھِو اورٕ کیٛاہ معاملہٕ چھُ، ییٚمہِ ساتہٕ رد آسہِ کرُن تہٕ تَمہِ ساتہٕ یی نہٕ ماننہٕ یِژھ فضیلت تہِ۔ ییٚمہِ ساتہٕ پتہٕ کٲنٛسہِ آسہِ سپورٹ کرُن تہٕ سُہ ٲسۍتن پتہٕ کیٹاگوریکل، صاف تہٕ واضح الفاظن منٛز ٲسۍتن سُہ عثمان رضی اللہ عنہ سُنٛد دُشمن تہِ، تٔمۍ سُنٛد یی دِفاع کرنہٕ، تٔمۍ سٕنٛدۍ یِن مُختٔلِف طریٖقہٕ۔ چھُنہ کُس چھُ؟ مالک اشتر چھُنہ؟ مالک اشتر چھُ سُہ شخص یُس ماسٹر ماینڈ اوس عثمان رضی اللہ عنہ سٕنٛدِس شہادتس منٛز۔ اور أمِس متعلق اوس صاف تہٕ واضح کہِ یہِ چھُ قاتل۔ بلکہ صحابیات امہات المومنین چھِ گوٲہی دِوان کہِ یہِ ہوٗن چھُ قاتل، یہِ چھُ دُنیا زانان۔ مگر أمِس چھُ یِوان تَمہِ آیہِ دِفاع کرنہٕ، زن چھُ یہِ آسان ہُمو صحابو کھۄتہٕ ہیوٚر۔ اَمہِ برعکس ییٚمِس متعلق فضیلت چھِ آمٕژ، یِمن متعلق وعید آیہِ، تِہُنٛد چھُ یِوان دِفاع کرنہٕ، یِمن متعلق فضیلت چھِ آمٕژ، تِمن چھِ دَپان، یہِ کۄس فضیلت گٔے؟ یِمن وننہٕ آو کہِ یِم آسن مُنافِق۔ عثمان رضی اللہ عنہس کیٛاہ آو وننہٕ؟ دوٚپہس، ژےٚ لاگی اللہ تعالیٰ اکھ قمیٖض اکھ، ژےٚ ہے نہٕ تِم کڑٕنۍ، یعنی منافقین ہے نہٕ ژےٚ کڑٕنۍ سۄ، ژٕ کٔڑۍ زِ نہٕ سۄ نٮ۪بر۔ سۄ کیٛاہ ٲس؟ سۄ ٲس خلافت۔ اور یِمن آو وننہٕ، یِم یہِ أمِس، یعنی چھیٖنِتھ ہیٚین نِنۍ، یعنی یِم أمِس دَپن کہِ یہِ ژھٕن ژٕ ترٛٲیِتھ، یہِ خلافت ترٛاو ژٕ، تِمن آو وننہٕ منافق، نصِ صریح سۭتۍ چھُ ثٲبت۔ مالک اشتر چھُ تَتھ ماسٹر ماینڈ، تٔمِس چھُ دِفاع یِوان کرنہٕ۔ اِوٕن یُس نبوتُک دعویٰ چھُ کران، کیٛاہ اوس أمِس ناو؟ مختار ثقفی۔ تٔمِس چھُ دِفاع یِوان کرنہٕ۔ مگر یپٲرۍ چھِ واضح الفاظن منٛز فضیلت، اتھ چھِ یِوان، یہِ کۄس فضیلت گٔے؟ اکھ گوٚو، ییٚلہِ نہٕ وۄنۍ گُنجٲیشی ٲس ہۄتھ نہ، یہِ حظ چھِ، یہِ ووٚن نا مےٚ تۄہہِ، یہِ چھُ گلے کا کانٹا، کیٛازِ یہِ چھِ صحیح بخاری ہٕنٛز رِوایت، اتھ ما چلہِ؟ وننہٕ آو نہ حظ، وضوٗ چھُ کران، نبی کریم صلی اللہ علیہ وسلم فرموو، یُس رٕتۍ پٲٹھۍ وضوٗ کرِ، پتہٕ ییٚلہِ سُہ زٕ رکعت نماز پرِ، تٔمِس چھُ جنت، یعنی تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنتٕچ بشارت۔ تۄہہِ چھا سمجھ یِوان؟ اعتراض کیٛاہ چھُ یِوان کرنہٕ؟ یعنی یہِ چھِ تِژھٕے فضیلت، یِتھ کٲٹھۍ اکھ انسان وضوٗ کرِ، چلو میں بھی آپ کو جنت کی بشارت دیتا ہوں، اچھی طرح وضو کر لو، دو رکعت نماز پڑھ لو، آپ کے لیے بھی جنت ہے۔ یعنی تُہۍ وٕچھِو کوٗتاہ ایزی، لایٹ کوٗتاہ چھُ یِوان نِنہٕ یہِ معاملہٕ۔ حالانکہ أمِس بیوقوٗفَس کُس سمجھایہِ کہِ بشارت چھِ دۄیہِ قٕسمٕچ۔ اکھ بشارت چھِ یۄس زَن اعمالَن پٮ۪ٹھ چھِ۔ اَتھ منٛز چھُ مقصد آسان یہِ کہِ لُکَن یی ترغیب دِنہٕ اعمالَن ہٕنٛز۔ لُکھ گژھن اعمالَن کُن راغب، کُنہِ عملہِ پٮ۪ٹھ یی وَننہٕ یَتھ چھِ یہِ فضیلت۔ اور یہِ چھُ، اَمِچ فضیلت چھِ قیامتَس تام یَلہٕ۔ ٹھیٖک چھا؟ قیامتس تام یُس یژھِ سُہ ہیٚکہِ فضیلت حٲصِل کٔرِتھ۔ بیٛاکھ فضیلت چھِ یۄس زن شخصیاتن متعلق چھِ، جماعتن متعلق چھِ۔ تتھ منٛز چھِ مخصوٗص جماعتٕے یوت ہٮ۪کان شٲمِل گٔژھِتھ، سٲری ہیٚکن نہٕ تتھ منٛز شٲمِل گٔژھِتھ۔ اگر کانٛہہ یژھِ کہِ یُس یہِ وضوٗچ فضیلت چھِ، بہٕ کرٕ ہا یہِ حٲصِل، ہیٚکیٛاہ کٔرِتھ؟ شاباش، ہیٚکیٛاہ کٔرِتھ؟ مگر یۄس فضیلت اتھ 28 ہجری متعلق آیہِ وننہٕ، گۄڈٕنیُک سمندری لشکر یُس نیرِ، یۄس فضیلت تتھ متعلق آیہِ بیان کرنہٕ، وٕنکیٚنس اگر اکھ انسان خبر کۭژاہ کوٗشش کرِ، سُہ ہیٚکہِ سۄ فضیلت حٲصِل کٔرِتھ؟ اکھ گٔے عموٗمی فضیلت، تمہِ سۭتۍ مقصد چھُ آسان اعمالن ہُنٛد، یعنی اعمالن کُن گژھِ لُکن رغبت میلٕنۍ۔ بیٛاکھ گٔے شخصیات یِن بیان کرنہٕ، شخصیاتن ہٕنٛز فضیلت یی بیان کرنہٕ۔ یُس گۄڈٕنیُک قٕسم چھُ آسان، یِم چھِ آسان شرطیہ، اگر تۄہہِ یہِ چیٖز کوٚروٕ، تۄہہِ گژھِوٕ یہِ چیٖز حٲصِل، اور امیُک دروازٕ چھُ قیامتس تام یَلہٕ۔ اتھ منٛز چھُنہٕ کانٛہہ یہِ چیٖز خاص آمُت، اتھ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ وَتہٕ یَلہٕ۔ مگر بیٛاکھ چھُ، یہِ چھُ آسان خبریہ صوٗرتس منٛز، یعنی یہِ چھُ گژھن وول، یہِ چھُ یِہنٛدِ خٲطرٕ طے آسان۔ امہِ خٲطرٕ چھُ نبی کریم صلی اللہ علیہ وسلم گۄڈے تھاوان یہِ بشارت بوزنٲوِتھ، اور یِم تتھ منٛز شریٖک گژھن، تِم چھِ آسان گۄڈے بیان آمٕتۍ کرنہٕ، تِمن مُتعلق چھُ گۄڈے آمُت یہِ تقدیٖرس اندر لیکھنہٕ۔ وۄنۍ زن یژھِ قیامتہٕ کِس صُبحس تام کانٛہہ انسان دپہِ، بہٕ کرٕ ہا یہِ فضیلت حٲصِل، کینٛہہ ہیٚکہِ نہٕ کٔرِتھ۔ صحابن ہٕنٛز فضیلت چھِ، صحابی آسنٕچ فضیلت۔ یا ترٛٲیتو تُہۍ یہِ مسلہٕ أتی، بیعتِ رضوانٕچ فضیلت چھِ، یتھ متعلق اللہ تعالیٰ ہن پنٕنۍ رضامندی ہُنٛد اظہار کوٚر۔ 1400 صحابہ یا 1500 صحابہ ٲسۍ تِم۔ اگر کانٛہہ ونہِ ہے، یہِ کۄس رضامندی، یہِ کۄس مسلہٕ چھُ؟ اللہ تعالیٰ ہن چھُ باقین فضیلن، باقین عبادتن متعلق تہِ رضامندی ہٕنٛز کتھ کٔرمٕژ۔ تٔمِس دوٚپُس، ژٕ چھُکھ بیوقوٗف، ژےٚ چھے نہٕ کتھ یِوان سمجھ۔ یۄس ہُمن اعمالن متعلق فضیلت چھِ، سُہ چھُ الگ چیٖز۔ تتھ منٛز ہیٚکہِ کانٛہہ تہِ شریٖک گٔژھِتھ، سُہ ہیٚکہِ کٲنٛسہِ تہِ حٲصِل گٔژھِتھ۔ مگر یۄس بیعتِ رضوانٕچ فضیلت چھِ، سۄ ہیٚکن نہٕ سٲری حٲصِل کٔرِتھ۔ یۄس ہجرتٕچ فضیلت چھِ، سۄ ہیٚکن نہٕ سٲری حٲصِل کٔرِتھ۔ اس لیے یِم افرادن تہٕ شخصیاتن ہٕنٛز فضیلت چھِ، یا أسۍ چھِ وٕچھان عشرۂ مبشرہن آیہِ فضیلت دِنہٕ۔ کانٛہہ دَپٮ۪کھ، ہے، یہِ کۄس؟ یہِ چھِ جنتٕچ بشارت دِژٕکھ، یہِ چھُ وضوٗ وٲلِس تہِ یہِ جنتٕچ بشارت۔ اگر معاویہ رضی اللہ عنہس متعلق وننہٕ یِیہِ کہِ یہِ حظ چھِ أمِس یہِ فضیلت، یہِ حظ چھُ وضوٗ کرن وٲلِس تہِ فضیلت، سُے زن وۄتھِ أمِس واپس، دَپٮ۪س، ہے، عشرۂ مبشرہن یۄس جنتٕچ بشارت چھِ، سۄ چھِ أمِس وضوٗ وٲلِس تہِ، تیٚلہِ کۄس فرقہ چھِ؟ أمِس رٕتۍ پٲٹھۍ وضوٗ کرن وٲلِس تہٕ زٕ رکعت نماز پرن وٲلِس جنتٕچ بشارت تہٕ ہُمِس عشرۂ مبشرہ منٛز کٲنٛسہِ، سُہ چھُکھا یِمن کُنی فرق کران؟ ہُہ حظ چھُ خاص فضیلت، سُہ حظ چھُ، تتہِ تھَس چھُ مقصد افرادن ہٕنٛز فضیلت بیان کرٕنۍ، ییٚتہِ تھَس چھُ مقصد اعمالن ہٕنٛز فضیلت بیان کرٕنۍ۔ اس لیے یِم ہیٚکن نہٕ دۄنوَے برابر گٔژھِتھ۔ اس لیے یُس یہِ یتھ منٛز آو وننہٕ کہِ یُس یہِ سمندری لشکر چھُ، یہِ چھُ اکھ خاص فضیلت، ییٚمیُک حقدار معاویہ رضی اللہ عنہ چھُ، بیٚیہِ تٔمۍ سٕنٛدۍ تِم سٲتھی چھِ، یِم تتھ منٛز شریٖک سپدے۔ وۄنۍ یُس سُہ دوٚیِم حصہٕ آو حدیثُک، اتھ پٮ۪ٹھ کرو مختصر تذکرٕ، کیازِ یہِ چھُ اہم مسلہٕ۔ اگر معاویہ رضی اللہ عنہ چھُ دروازٕچ حیثیت تھاوان صحابہ کرامن متعلق، بعض اہل علم چھِ یہِ کتھ تہِ ونان کہِ یزید یُس زن چھُ، یہِ چھُ دروازٕچ حیثیت تھاوان معاویہ رضی اللہ عنہ سٕنٛدِ خٲطرٕ۔ کیازِ یُس تہِ بدبخت صحابہ کرامن پٮ۪ٹھ یِیہِ، معاویہ رضی اللہ عنہ متعلق یِیہِ، سُہ چھُ گۄڈٕنیتھ یزیدس متعلق کتھ کران۔ تُہۍ وٕچھِو، امِچ تازٕ مثال چھو تۄہہِ مرزا علی سٕنٛز۔ گۄڈٕنِکٮ۪ن ؤرین چھُ یہِ معاویہ رضی اللہ عنہس متعلق پننِس ریسرچ پیپرس منٛز، نام نہاد ریسرچ پیپرس منٛز لیکھان، أمِس ہسا چھِ یِم، اگر أمِس کانٛہہ معاملہٕ گوٚو، یِم ہسا ٲسۍ اجتہادی خطا۔ یہِ چھُ أمِس لیکھان سیدنا معاویہ رضی اللہ عنہ گۄڈٕنِکِس ابتدٲیی سٹیجس منٛز، مگر تتھ سٹیجس منٛز چھُ یہِ یزیدس متعلق کتھ کران۔ یہِ چھُ اہم مسلہٕ نا، امہِ موٗجوٗب یتھ منٛز روٗزِو تُہۍ حساس۔ یزیدس متعلق یُس معاملہٕ چھُنہ، گۄڈٕنٮ۪تھ تھٲیزیو تُہۍ یہِ ذہنس منٛز، ییٚتہِ چھُ وننہٕ یِوان، ہے، تُہۍ کیازِ یزید سُنٛد ڈِسکس کران، تُہۍ کیازِ أمۍ سُنٛد دفاع کران؟ بہٕ وَنہٕ تۄہہِ گۄڈٕنٮ۪تھ اکھ اہم کتھ، یۄس ہمیشہِ تھٲیزیو یاد۔ حسین رضی اللہ عنہ تہٕ باقٕے اہلِ بیت یِمو شہیٖد کٔرۍ، تِمو کٔر تاریخ مسخ۔ مقصد اوس تِمن یہِ کہِ سون ناو گژھِ نہٕ برونٛہہ کُن یُن۔ تِمو لگٲے یِم الزامات باقین پٮ۪ٹھ، تاکہِ سون ناو گژھِ غٲب گژھُن، أسۍ گژھِ نہٕ نٔنۍ نیرٕنۍ۔ وۄنۍ اگر تِمن کانٛہہ ایکسپوز کران چھُ، وۄنۍ اگر تِمن کانٛہہ نوٚن کڑان چھُ، یِم تِم قاتل ٲسۍ، اور یِمن پٮ۪ٹھ تِمو الزام لگومُت چھُ، تِمن الزامن ہٕنٛز حقیٖقت لُکن منٛز باوان چھُ، تتہِ چھُنہٕ یزید سُنٛد معاملہٕ اصلی کینٛہہ، سُہ چھُ دراصل اہلِ بیتن انصاف۔ اہلِ بیتن ہٕنٛدۍ قٲتِل یِن نٔنۍ کڑنہٕ، یہِ چھُ اہلِ بیتن سۭتۍ انصاف۔ اتھ بنووُکھ الٹہٕ، دوٚپُکھ، ہے، یِم چھِ یزیدس سپورٹ کران، اس لیے یِم گٔے ناصبی۔ کیُتھُو ناصبی؟ کمہِ کُن ناصبی؟ ناصبی چھُ سُے یُس ییٚمِس حسین رضی اللہ عنہ سٕنٛدٮ۪ن قاتلینن چھُپایہِ تہٕ پتہٕ کرِ یہِ، یعنی یِہنٛدۍ قٲتِل کرِ بدلن ظٲہِر، دَپہِ، ہے، یہِ ہسا کوٚر فلٲنۍ، ہُمن چھُپایہِ۔ یُس یہِ چھُپاوان چھُ یا یُس یزیدس متعلق یِم واہیات تہٕ اپُز کتھٕ لاگنہٕ چھِ آمژٕ، یُس یِمن چھُ دپان یِم چھِ حق، دراصل چھُ سُہ ہُمن اصلی پردٕ کران۔ دراصل چھُ سُہ اصلین قٲتلن چھُپاوان۔ اور یُس یِمن چھُ ایکسپوز یژھان کرُن، یُس وۄنۍ یِمن چھُ یژھان، یعنی یزیدس متعلق یِم واہیات یِم وننہٕ چھِ یِوان، یُس یِمن چھُ یژھان ایکسپوز کرُن، دراصل چھُ اصلی یژھان سُہ کٔمِس انصاف دیُن؟ وٕچھِو، اتھ چھُ گوٚمُت سُے معاملہٕ۔ جنگِ عظیم دوٚیمس منٛز گوٚو یہوٗدٮ۪ن سۭتۍ، تِم آیہِ، ہٹلرن نی تِم أنۍ کھٔلۍ مٲرِتھ، نِیَن نہ؟ تِم گیس چیمبر تہٕ باقٕے باقٕے چیٖز چھِ أسۍ پٔرمٕتۍ۔ اَسہِ چھُ پوٚرمُت کہِ 60 لچھ یہوٗدۍ آیہِ تِمن گیس چیمبرن منٛز مارنہٕ، آیہِ نہ؟ تَتھ کیٛاہ چھِ تِم وَنان، تَتھ واقعہَس؟ تَتھ نہ، بدل چیٖز چھُس وَنان کیٛاہ تام۔ ہولوکاسٹ۔ یوٗرپَس منٛز چھُنہٕ اِجازتٕے ہولوکاسٹَس پٮ۪ٹھ کَتھ کَرٕنۍ۔ اَتھ پٮ۪ٹھ چھَنہٕ تحقیٖقَس اِجازت۔ نَتہٕ یی تِمَن آیہِ واریاہ یِم زَن سکالر ٲسۍ تَتِکۍ، تِمو دوٚپُکھ، 60 لَچھ چھُو تُہۍ اَپُز وَنان۔ یہِ کیٛازِ چھُو تُہۍ یہِ 60 لَچھ وَنان؟ دراصل چھُ تِمَن مقصد بدل چیٖز۔ تِم چھِ دَپان، أسۍ ہسا گٔژھۍ روزٕنۍ، أسۍ ہسا چھِ مظلوٗم۔ حالانکہِ ساروی کھۄتہٕ بٔڑۍ ظٲلِم کٕم چھِ؟ تِمے یِم وٕنکیٚس پوٗرٕ دُنیاہَس منٛز ظُلُم چھِ، چاہے کُنہِ جایہِ اعلانیہ چھا کران، کُنہِ جایہِ خُفیہ چھا کران۔ مگر ہُہ چیٖز تھوٚو تِمو تاریٖخَس منٛز، دوٚپُکھ، ہے، أسۍ ہسا چھِ بٔڑۍ مظلوٗم، أسۍ ہسا چھِ یَتھ ورلڈ وار سیکنڈَس منٛز ہسا آیہِ أسۍ یِتھ کٲٹھۍ گیس چیمبرَن منٛز، 60 لَچھ یہوٗدۍ ہسا آیہِ قتل کرنہٕ۔ حالانکہِ تِمن چھِ وَنان، ہے، تۄہہِ نَے یوٗت تعدادٕے اوسوٕ، تُہۍ کَپٲرۍ بَنیوٕ یوٗت، ییٖتۍ مقتوٗلیٖن کَتہِ آیوٕ تۄہہِ؟ اگر کانٛہہ تَتھ پٮ۪ٹھ یوٗرپَس منٛز تحقیٖق کَرِ نہ ہولوکاسٹَس پٮ۪ٹھ، تٔمِس چھُ بین، تٔمِس چھُ سزا لَگان تَتھ پٮ۪ٹھ۔ کیٛازِ؟ اگر سُہ ایکسپوز کَرِ نہ سُہ سورُے، تَتہِ چھُ کٔژ تام محدوٗد، کٔژ تامٕے لَچھَن منٛزٕے ٲسۍتَن، مگر محدوٗد۔ تَمہِ کھۄتہٕ زیادٕ چھِ باقٕے یِم زَن کمیونِٹیٖز چھِ تِہِنٛدۍ مقتوٗلیٖن۔ مگر یِہُنٛد یہِ معاملہٕ، یِم چھِ دَپان، ہے نہ، یہِ تھٲیِو تُہۍ کھٔٹِتھ، اَتھ مہ دِیِو تُہۍ کَتھ کَرنہٕ کٲنٛسہِ پٮ۪ٹھ۔ سیم چھُ یِہوٚے معاملہٕ ہُمَن تہِ، یِم یِمَن وٕنکیٚنَس، یِم زَن حسین رضی اللہ عنہ سٕنٛدٮ۪ن قاتلینَن دِفاع چھِ یَژھان کَرُن، تِمَن چھُ سیم یِہوٚے معاملہٕ۔ اگر کانٛہہ تحقیٖق چھُ تَتھ پٮ۪ٹھ کَران اور کِتاب چھُ لیکھان، تٔمِس دَپان، یہِ گوٚو ناصبی۔ کیٛازِ؟ یہِ چھُ اہلِ بیتَن ہٕنٛدٮ۪ن دُشمَنَن خلاف کَتھ وَنان، حالانکہِ سُہ چھُ اہلِ بیتَن ہٕنٛدِس دِفاعَس منٛز آسان۔ کیٛازِ؟ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تَمہِ سۭتۍ گژھن اَصٕل قاتلین ایکسپوز۔ ہُم چھِ دَپان، یہِ گژھِ نہٕ گژھُن کِہیٖنۍ۔ اَمے ییٚلہِ تہِ یزیٖدَس پٮ۪ٹھ کَتھ گژھِ، یکدم چھُ پٮ۪ٹھَے یِوان ناصبی، ہے، یہِ ہسا چھُ دُشمَن، یہِ ہسا چھُ فلٲنۍ تہٕ کیٛاہ تام چیٖز۔ کَتھ دِیَن نہٕ کرنہٕ۔ سیم یہوٗدٮ۪ن ہُنٛد ہولوکاسٹ۔ نتہٕ وٕچھِو تُہۍ، ییٚمۍ اَتھ پٮ۪ٹھ تحقیٖق کٔر اور ییٚمۍ اَتھ پٮ۪ٹھ وٕچھ مسٲیِل کیٛاہ چھِ، تٔمِس توٚر پانَے فِکرِ کہِ یہِ چھُ سورُے اَپُز تہٕ پروپیگنڈا، اَصٕل قاتلین چھِ بدل تہٕ یِم چھِ لاگان یہِ بدلِس کُن۔ اور یہِ آیہِ تاریٖخ زٲنِتھ مٲنِتھ مسخ کرنہٕ، تاکہِ اَصٕل یُس معاملہٕ چھُ، نتہٕ وٕچھِو تُہۍ، تاریٖخس اندر چھِ تِم رِوایت تہِ، اللہ تعالیٰ ما چھُپایہِ یِم چیٖز، یِم گٔے تاریٖخس اندر، گٔے یِم رلہٕ میل یِم رِوایت، مگر اللہ تعالیٰ ہن چھُ تھوٚومُت اکھ خصوٗصیت یتھ اُمتس، یِتھ کٲٹھۍ امام ابن تیمیہ رحمہ اللہ ونان چھُ، سُہ گوٚو یتھ اُمتس چھُ سندِ ہٕنٛز خصوٗصیت۔ اور أسۍ کھنگالہون سورُے دُنیا۔ اگر ییٚتہِ امام حسن بصری رحمہ اللہس متعلق چھُ یِوان، تٔمِس اوس فلٲنۍ رنگُک دستار دِتھ۔ یہِ کیٛاہ چھُ سٲنِس دیٖنَس سۭتۍ تعلق تھاوان؟ امام حسن بصری سُنٛد دستار دیُن کیٛاہ کَرِ اَسہِ؟ مگر ییٚتہِ چھُ تیُتھ معاملہٕ کہِ اَتھ پٮ۪ٹھ تہِ چھِ تحقیٖق گژھان۔ نہ حظ، اَسہِ ؤنِو، تٔمۍ چھا یہِ دیُتمُت یُتھ دستار کِنہٕ نہٕ؟ حالانکہِ اَسہِ چھُنہٕ دیٖنَس سۭتۍ کٕہٕنۍ تعلق تَتھ۔ مگر یہِ چھُ اللہ تعالیٰ ہَن یَتھ اُمتَس شرف بخشمُت، تِم محدثیٖن، تِم فقہا دِتۍ اللہ تعالیٰ ہَن یَتھ، یِمَن رِوایتَس تہٕ دِرایتَس پٮ۪ٹھ تِم اصوٗل و قواعد دِتۍ تِمو اَسہِ، کہِ کانٛہہ دُشمَن ہیٚکہِ نہٕ وۄنۍ اَسہِ اَتھ دیٖنَس کُنہِ قٕسمُک نۄقصان واتنٲیِتھ، نہ ہیٚکہِ کانٛہہ چیٖز خلط ملط گٔژھِتھ۔ تُہۍ وٕچھِو تاریٖخِ طبریِچ کَتھ نِمو، یۄس گۄڈٕنِچ تاریٖخ چھِ ییٚمہِ اُمتٕچ۔ شیخ زبیر علی زئی رحمہ اللہ چھُ وَنان، مےٚ دِژ اَتھ سرسری نظر، 90% وٕچھ مےٚ اَتھ منٛز ضعیف تہٕ موضوع روایت۔ گۄڈٕنِچ تاریٖخٕچ کِتاب یَتھ مُتعلق امام طبریَس مُتعلق وَننہٕ یِوان کہِ تٔمۍ لیٚچھ تاریٖخ، پَتہٕ ووٚنُن شاگردَن، "تاریٖخ پٔرِوا؟" تِمو دوٚپُس، "اَہَن حظ پَرو، مگر کۭژاہ بٔڑ چھِ؟" دوٚپنَکھ، "30,000 پیج چھُ۔" تِمو دوٚپُس، "ہَتہٕ حظ، یہِ نَے اَسے عُمرٕ مۄکلٮ۪ن أتھۍ سۭتۍ، أسۍ کَتہِ ہٮ۪کو یوٗت پٔرِتھ؟" پَتہٕ کوٚر تٔمۍ اختصار تٔتھۍ 3000 پیجَن پٮ۪ٹھ بَنے۔ سۄ چھِ وٕنکیٚنَس تہِ 10-12 جلدَن منٛز تاریٖخِ طبری۔ مگر ییٚلہِ أسۍ وٕچھان چھِ تَمیُک حال، 90% تَتھ منٛز ضعیف مواد، موضوع تہٕ من گھڑت روایت۔ اِوٕن پانٛژھ، بلکہِ دوٗن 600 روایت چھِ أکِس کذابس نِش، ییٚمۍ زن اصلی یہِ سورُے پروپیگنڈا چھُ بنوومُت، ابو مخنف لوط بن یحییٰ، ییٚمۍ کربلہٕچ یہِ داستان گٔڑ، مقتل حسین کِس ناوس پٮ۪ٹھ ییٚمۍ یہِ سورُے اصلی بنوو، تٔمۍ سٕنٛز چھِ اتھ تاریٖخِ طبریَس منٛز قریباً دوٗن 600 روایت۔ اور تٔمۍ سٕنٛز روایت چھَنہٕ آسان یِتُے یوت کینٛہہ، انما الاعمال بالنیات، یُتُے نہٕ کینٛہہ۔ تِم چھِ باضٲبطہٕ اکھ داستان آسان تٔمۍ سُنٛد۔ سُہ چھُ تَمہِ آیہِ لیکھان، زَن چھُ سُہ آسان ہوٚتہِ میدانِ جنگس منٛز ڈوٚکھ دِتھ بِہِتھ تہٕ پَتہٕ چھُ آسان کمنٹری وَنان کٔمۍ کیٛاہ چھُ کوٚرمُت۔ تُہۍ پٔرِو تٔمۍ سٕنٛز تاریٖخ، تٔمۍ کٕم واہیات چھِ لیچھمٕژ اَتہِ۔ تہٕ اَمہِ قٕسمٕکۍ یِم کذاب تہٕ دجال ییٚمہِ ساتہٕ یِمن تاریٖخس منٛز سیٚدے، یِمو نی یہِ تاریٖخ مسخ کٔرِتھ۔ مگر اللہ تعالیٰ سُنٛد یُس خصوٗصیت تہٕ فضل اوس یَتھ اُمتس منٛز کہِ یَتھ اُمتس ٲسۍ محدثیٖنن ہٕنٛدۍ تِم اصوٗل، تِم روٗدۍ برقرار۔ أسۍ چھِ وٕنکیٚس تہِ توٗلِتھ ہٮ۪کان۔ وٕنکیٚس تہِ چھِ تِم روایت موٗجوٗد یِم زَن ایکسپوز چھِ کران کٕمن؟ حسین رضی اللہ عنہ سٕنٛدٮ۪ن قاتلینن۔ اور یِمن پٮ۪ٹھ الزام لگاونہٕ چھُ یِوان، تِہنٛز حقیٖقت چھِ باضٲبطہٕ واضح گژھان۔ یزید سٕنٛز کتھ چھِ وۄتھان وٕنکیٚنس ییٚتھٮ۪نس، مختصر ونہٕ بہٕ تۄہہِ أمۍ سُنٛد۔ ییٚتہِ چھُ یہِ تہِ یِوان وننہٕ سوشل میڈیاہس پٮ۪ٹھ، اور وننہٕ چھُ یِوان، یہِ ہسا چھُ اہل سنتن ہُنٛد عقیدٕ کہِ أسۍ چھِ یزیدس فاسق و فاجر سمجھان، بیٚیہِ چھِ أسۍ یزیدس سۭتۍ نفرت کران۔ حالانکہ اگر وٕچھو أسۍ، یہِ چھُ اہل سنتن متعلق، بلکہِ بہٕ ونہٕ بہٕ، اکھ چھُ یِوان وننہٕ یہِ چھُ فاسق و فاجر، بیٚیہِ چھُ وننہٕ یِوان ہے أسۍ کرو اتھ پٮ۪ٹھ خاموشی اختیار، بیٚیہِ چھُ ونان أسۍ چھِ أمِس سۭتۍ نفرت کران۔ یہِ چھُنہٕ اہل سنتن ہُنٛد عقیدٕ۔ کتھ سمجھ، بہٕ کرٕ وضاحت ییٚتھس انشاءاللہ اہل سنتن ہُنٛد عقیدٕ کیٛاہ چھُ۔ امام ابن تیمیہ رحمہ اللہ یُس زن ونان چھُنہ یہِ کتھ، ژوٗرِم جلد چھُ یہِ فتاواہس اندر، یتھ منٛز تِمو یہِ وضاحت چھِ کٔرمٕژ کہِ أمِس متعلق کۭتیاہ عقاید چھِ تہٕ اہل سنتن ہُنٛد عقیدٕ کیٛاہ چھُ یزیدس متعلق۔ ونان ترٛےٚ موقف چھِ دُنیاہس منٛز لبنہٕ یِوان یزیدس متعلق۔ اکھ موقف چھُ یُس تٔمِس کٲفِر چھُ سمجھان، دپان یہِ چھُ تِہُنٛد موقف یِم ابو بکر صدیق رضی اللہ عنہس تہِ کٲفِر چھِ سمجھان، تِمن کیٛاہ گرٛاو کرو، تُہۍ چھِوون یزید کٲفِر سمجھان۔ یِم نہٕ ابو بکر صدیق رضی اللہ عنہس مُسلمان سمجھن، تِم کیٛاہ مانن یزیدس؟ دپان تِہنٛز کتھ تھٲیِو تُہۍ سایڈس، یہِ چھُنہٕ عقلہِ وسٕنۍ لایق۔ بیٛاکھ طبقہٕ چھُ یِم أمِس صحابی سُنٛد درجہٕ، بلکہِ بعض نبوتُک درجہٕ دِوان، تٔمۍ سٕنٛدِس حقس منٛز غلو کران۔ تِمن چھِ ونان کُرد، اکراد چھِ تِمن ونان، غالباً چھِ یِم یتھ عراقس اندر لبنہٕ یِوان، یا یِتھے کٲٹھۍ اومان شہرس منٛز، یا یِم باقٕے یِم عرب کنٹریز چھِ، تِمنٕے منٛز چھِ یِم لبنہٕ یِوان۔ یِم چھِ کران أمۍ سٕنٛدِس حقس منٛز غلو، حالانکہ یہِ تہِ چھُ واضح کہِ یہِ چھُنہٕ صحابی، یہِ چھُنہٕ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز زامُت کینٛہہ۔ تہٕ نبوتٕچ چھَنہٕ پَتہٕ کَتھٕے، سُہ چھُ سیوٚدُے کُفر اگر تَتھ مُتعلِق کانٛہہ عقیٖدٕ تھایہِ۔ وَنان ترٛیٚیِم موقف یُس زَن چھُ، سُہ چھُ اہل سُنتُک موقف۔ مگر اہل سُنتُک موقف چھُ ترٛٮ۪ن حِصَن منٛز۔ ترٛیٚیہِ قٕسمٕکۍ لوٗکھ چھِ اہل سُنتٕکۍ، یعنی اہل سُنتَس اندر یِم زَن أمِس مُتعلِق الگ الگ موقف چھِ تھاوان، الگ الگ راے چھِ تھاوان۔ گۄڈٕنیُک موقف چھُ اَتھ منٛز یِم دَپان چھِ کہِ یزیٖد ہسا اوس لعنتی۔ چھُ اہل سُنتن ہُنٛد اکھ طبقہٕ ونان یزید اوس لعنتی اور سُہ چھُنہٕ سانہِ محبتُک حقدار کینٛہہ۔ وجہ چھِ ونان یِم کہِ حسین رضی اللہ عنہ آو أمۍ سٕنٛدِس زمانس منٛز شہیٖد کرنہٕ یا أمۍ سٕنٛدِس وننس پٮ۪ٹھ آو شہیٖد کرنہٕ یا امہِ قٕسمٕچ روایت یِم زن چھِ تِم چھِ تتھ پٮ۪ٹھ استدلال کٔرِتھ کتھ کران۔ یعنی تِمن نزدیٖک چھِ بعضے تحقیٖق یِژٕے کہِ تِم چھِ سمجھان یِم چھِ روایت صحیح، اس لیے اسہِ نزدیٖک نہ سا چھُنہٕ یہِ صحیح انسان کِہیٖنۍ۔ یہِ چھُ یِہُنٛد اکھ موقف۔ بیٛاکھ طبقہٕ چھُ اہل سُنہ منٛز، یِم زن دپان چھِ یزیدس سۭتۍ چھُ محبت کرُن ٹھیٖک، تِم چھِ یزیدس سۭتۍ محبت کران۔ یہِ کُہُنٛد موقف چھُ؟ اہل سُنتس اندر چھُ یہِ طبقہٕ۔ گوٚو یِم چھِ ناصبی، یِم چھِ اہل سُنت منٛز۔ یِمن نِش کیٛاہ چھُ؟ یِم چھِ دپان یِم تہِ پروپیگنڈا کرنہٕ چھِ آمٕتۍ أمِس مُتعلق، یِم تہِ واہیات أمِس مُتعلق وننہٕ چھِ آمٕتۍ، تِمو منٛز چھنہٕ کٕہٕنۍ حقیٖقت، تِمو منٛز چھنہٕ کٕہٕنۍ صحیح کتھ۔ یزید ہسا اوس اکھ عام انسان، أمِس مُتعلق ہسا چھِ بشارت حدیث منٛز، کیازِ یہِ چھُ تتھ لشکرس منٛز شٲمِل اوسمُت۔ اور ییٚلہِ أسۍ تحقیٖق چھِنہ اتھ پٮ۪ٹھ کران، بعض یِم زن سٲنۍ علماء چھِ، تِم چھِ دپان، نہ سا، یہِ نہ سا اوس گۄڈٕنیُک لشکر کینٛہہ، اتھ پٮ۪ٹھ ہسا گٔے 16 یا 18 حملہٕ، باقٕے چیٖز۔ راجح قول چھُ اہل سُنتس نزدیٖک یی، یِتھ کٲٹھۍ زن امام ابن تیمیہ رحمہ اللہ سٕنٛز تحقیٖق تہِ چھِ، کہِ یہِ اوس اتھ گۄڈٕنِکِس لشکرس منٛز شٲمِل، یُس زن برابر تتھ دروازس تام ووت۔ واریاہ لشکر گٔے تتھ پٮ۪ٹھ۔ قسطنطینیہ ہس پٮ۪ٹھ گوٚو حملہٕ واریاہو اندو۔ واریاہن آیہِ واریاہ مسٲیِل، کٲنٛسہِ ٲس موسمی حالت گژھان، کٲنٛسہِ اوس کانٛہہ یعنی نیچرل ڈِزاسٹر ٲسۍ، باقٕے چیٖز ٲسۍ یِوان، کٲنٛسہِ اوس بیٚیہِ کانٛہہ مسلہٕ گژھان، تِم ٲسۍ نہٕ واتان برابر تتھ قسطنطینیہ ہس تام۔ یہِ چھُ گۄڈٕنیُک لشکر یُس زن قسطنطینیہ کِس تتھ دروازس نِش وٲتِتھ تتٮ۪ن قتال چھُ کران، اور اتھ لشکرس منٛز اوس ابو ایوب انصاری رضی اللہ عنہ، اور أمۍ اوس یِمن وصیت کٔرمٕژ کہِ مےٚ کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ نزدیٖک نیٖزیو مےٚ تُہۍ، بلکہِ اگر تُہۍ دُشمن سٕنٛدِس علاقس منٛز واتنٲیِو، مےٚ کٔرۍزیو تٔتی دفن اگر بہٕ ییٚتہِ گُزریوس۔ اور یہِ چھُ انتقال کران أتھۍ منٛز، اور أمۍ سُنٛد باضٲبطہٕ ییٚلہِ دفن آو کرنہٕ، یہِ آو دُشمن سٕنٛدِس سرزمیٖنس منٛز دفن کرنہٕ۔ گوٚو، یُس یہِ لشکر چھُ، اتھ منٛز ٲسۍ صحابہ تہِ شٲمِل، اتھ منٛز اوس حسین رضی اللہ عنہ تہِ شٲمِل، اتھ منٛز اوس غالباً حسن رضی اللہ عنہ تہِ شٲمِل، واریاہ صحابہ ٲسۍ شٲمِل۔ تہٕ یِم سٲری چھِ امِکۍ مغفور لہم، اتھ امِکۍ حقدار بنان۔ اور یِمن منٛز یُس کمانڈر اوس، سُہ اوس یزید بن معاویہ۔ تُہۍ وٕچھِو، یہِ چھُ حدیثٕے عجیٖب۔ مےٚ ووٚن تۄہہِ، یہِ چھُ گلے کا کانٹا۔ مٲلۍ سٕنٛز فضیلت تہِ چھِ أتی، نیٚچوۍ سٕنٛز فضیلت تہِ چھِ أتی۔ یہِ چھُ امام ابن تیمیہ رحمہ اللہ ونان منہاج السنہس اندر کہِ یُس زن یہِ قسطنطینیہس پٮ۪ٹھ حملہٕ گوٚو، اتھ منٛز اوس معاویہ رضی اللہ عنہ سُنٛد نیٚچوٗ یزید، اور یہِ اوس أمۍ سٕنٛدسٕے قیادتس منٛز یہِ جنگ گژھان، اور یہِ اوس گۄڈٕنیُک لشکر، وذلک الجیش اول جیش غزا القسطنطینیہ۔ یہِ اوس گۄڈٕنیُک لشکر ییٚمۍ زن قسطنطینیہس پٮ۪ٹھ حملہٕ کوٚر، اور یِم چھِ بالکل تتھ دروازس نِش وٲتِتھ تتھس قتال کران۔ خیر، تہٕ یُس یہِ دوٚیِم طبقہٕ چھُ اہل السنہ منٛز، یِم چھِ دپان، یہِ ہسا چھُ امیُک حقدار۔ اتھ سۭتۍ سۭتۍ چھُ، اگرچہِ أمِس منٛز خطا آسہِ ہن، مگر أمِس منٛز چھُ خوٗبی واریاہ۔ أمِس چھِ یِم زن یِم واقعہ حرہ سپدیو، سُہ چھُ واقعی، تتھ اوس وجہ یہِ کہِ تِم ٲسۍ باغی، یِم زن مدیٖنس اندر ٲسۍ، یِمو زن بغاوت کوٚر۔ اسلام چھُ تٔمِس اجازت دِوان حکمرانس کہِ یِم بغاوت کرن وٲلۍ آسن، تِم یِن کُچلاونہٕ۔ کیازِ بغاوت چھِ فساد اسلامس اندر، اس لیے اگر أمۍ یہِ چیٖز کوٚر، تِم چھِ اتھ یِہوٚے کتھ ونان کہِ اگر أمۍ کانٛہہ معاملہٕ کوٚر اورٕ یورٕ، سُہ ہسا اوس اجتہادی خطا، یہِ چھُ سانٮ۪ن دُعاہن ہُنٛد حقدار۔ یِتھ کٲٹھۍ زن اللہ تعالیٰ چھُ فرماوان کہِ مومنن ہٕنٛز صفت چھِ، تِم کیٛاہ چھِ ونان؟ ربنا اغفر لنا ولاخواننا الذين سبقونا بالایمان، ربا اسہِ تہِ کر مغفرت، بیٚیہِ کر تِمن تہِ مغفرت یِم اسہِ برونٛٹھ مسلمان چھِ گُزریمٕتۍ۔ اور اہل السنہ چھِ یتھ پٮ۪ٹھ اتفاق کران کہِ یزید اوس مسلمان۔ اتھ منٛز چھُنہٕ اہل سنتس منٛز اختلاف کٲنٛسے۔ اور تتھ سۭتۍ سۭتۍ نہ صرف مسلمان بلکہِ موحد مسلمان، موحد مسلمان۔ تمہِ ساتہٕ ٲس نہٕ قبر پرستی تہٕ گُرۍ پرستی، یِم چیٖز ٲسۍ نہٕ تمہِ ساتہٕ۔ یہِ اوس توحیٖدُک زمانہٕ۔ تہٕ اس لیے أکِس موحدس متعلق ییٚمہِ ساتہٕ أسۍ ونان چھِ، ربا سانٮ۪ن پٔتمٮ۪ن مسلمانن کر مغفرت، موحدیٖنن کر مغفرت، تتھ منٛز چھِ بالاولیٰ شامل، یِتھ کٲٹھۍ زن سانیو اسلافو ذکر چھُ باضٲبطہٕ کوٚرمُت، تتھ منٛز چھُ یزید شامل گژھان۔ یہِ چھُ دوٚیِم طبقہٕ۔ ترٛیٚیِم طبقہٕ چھُ اتھ منٛز یِم زن مۄکلو یہِ کہِ یِہوٚے چھُس بہٕ یژھان، یہِ روزِ نا اَڈلیوٚکُے، باقٕے کرو بیٚیہِ ہن پتہٕ برونٛہہ کُن۔ ترٛیٚیِم طبقہٕ چھُ اتھ منٛز یُس زن دپان چھُ خاموشی کٔرِو اختیار۔ یہِ چھُ سُہ طبقہٕ، اصلی چھُ یہِ امام ابن تیمیہ رحمہ اللہ ونان یِہوٚے طبقہٕ چھُ بہتریٖن یا یِہوٚے موقف چھُ ٹھیٖک۔ ییٚمِس انسانس نہٕ تحقیٖقس فرصت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتریٖن آپشن، بہتریٖن طریٖقہٕ، اتھ متعلق کٔرِو خاموشی اختیار۔ مےٚ ؤنۍتو، یہِ کۄس خاموشی گٔے؟ دَپہِ ہے، یہِ چھُ فاسق و فاجر، یہِ چھُ سانہِ نفرتُک حقدار، پتہٕ دَپہِ أسۍ چھِ خاموشی کران اختیار۔ یہِ کتہِ گٔے خاموشی؟ کانٛہہ انسان چھُ، أمِس متعلق چھُنہٕ کٕہٕنۍ تہِ اَپُز کتھ ثٲبت، یعنی یہِ معاملہٕ ثٲبت یُس زن واہیات أمِس متعلق وننہٕ چھُ یِوان، أمِس متعلق چھِنہٕ یِم الزام ثٲبتٕے گژھان، أمِس متعلق چھُنہٕ فسق ثٲبتٕے گژھان۔ کُس اسلام چھُ حق دِوان کہِ أمِس ونو أسۍ یہِ چھُ فاسق؟ اسلام تہِ دِیہِ اجازت کٲنٛسہِ مسلمانس متعلق ونُن کہِ یہِ ہسا اوس فاسق؟ اگر أمِس منٛز یہِ چیٖز لبنہٕ تہِ یِیہِ، اہل سنتُک موقف چھُ، اتھ منٛز کرو توقف۔ کیازِ یہِ گُزریو، یہِ اوس مسلمان۔ اگر یہِ گُزریو، أمِس متعلق کیٛاہ چھُ کرُن؟ شاباش، کانٛہہ مسلمان گُزریو، یہِ اوس گۄناہ گارٕے۔ دعایہِ مغفرتس منٛز چھُ یہِ شٲمِل، اگر نہٕ أسۍ کرو تہِ، یہِ چھُ شٲمِل اتھ منٛز۔ یہِ چھُ اہل سنتُک رُت موقف۔ ہاں، کانٛہہ دپہِ، مےٚ نہ حظ چھَنہٕ فرصت نہ ہورٕ کُے پرنس نہ یورٕ کُے پرنس، تٔمِس متعلق چھُ اہل سنتُک ترٛیٚیِم موقف بہتریٖن موقف تہٕ سیف موقف۔ ژٕ کر خاموشی اختیار۔ یہِ نہٕ کینٛہہ کہِ نہ حظ یہِ چھُ سانہِ نفرتُک حقدار تہٕ یہِ چھُ فاسق و فاجر تہٕ بیٚیہِ چھُ خاموشی کرُن۔ یِم گٔے ترٛےٚ موقف خلط ملط کرٕنۍ۔ اکھ موقف کرِ اختیار انسان، اگر دپہِ انسان، یہِ حظ اوس فاسق و فاجر، یہِ حظ چھُ لعنتی، تٔمِس چھِ تِم ثٲبت کرٕنۍ تِم الزام۔ تٔمِس چھِ تِمن الزامن باضٲبطہٕ، یِم تِمن جواب یورٕ آے، تٔمِس چھُ تِمن جواب الجواب دیُن۔ تٔمِس چھِ تِم باضٲبطہٕ ثٲبت کرٕنۍ کہِ اہن حظ، یِم چھِ أمِس منٛز یِم چیٖز۔ اگر نہٕ تٔمِس یِم ثٲبت گژھن، گوٚو سُہ چھُ پننِس موقفس منٛز غلط۔ اور اگر کانٛہہ ونان چھُ تحقیق کٔرِتھ، تٔمِس گوٚو یہِ چیٖز ثٲبت کہِ نہ، أمِس منٛز چھِ واریاہ خوٗبی آسمٕژ، أمِس یِم الزامات لگاونہٕ چھِ یِوان، تِم ٲسۍ نہٕ ثٲبت أمِس نِش کینٛہہ، اگر یہِ وۄنۍ کانٛہہ تحقیٖق کٔرِتھ دَپان چھُ، بہٕ حض چھُس اہل سُنتُک دوٚیِم موقف اختیار کران، یہِ کَپٲرۍ بَنیو ناصبی؟ ابن تیمیہ رحمہ اللہ چھُنہ أسۍ وَنان، ابن تیمیہ رحمہ اللہ چھُ وَنان کہِ یہِ حض اوس غزوہ قسطنطینیہس منٛز شٲمِل۔ أمِس مُتعلِق چھِ بیٚیہِ تہِ کینٛہہ، یِم کَرو أسۍ اِنشاءاللہ۔ بیٚیہِ چھِ اَسہِ فضائلن منٛز وٕنہِ کینٛہہ چیٖز باقٕے، یِم کَرو أسۍ بیان۔ اَصٕل کَتھ چھِ ییٚتھٮ۪ن، بہٕ وَنہٕ مُختصراً تۄہہِ، اَصٕل معاملہٕ چھُنہٕ یزیٖد سُنٛد، اَصٕل معاملہٕ چھُ تِمن اصوٗلن ہُنٛد، یِمن پٮ۪ٹھ اہل سُنتُک دارمدار چھُ۔ اگر اصوٗل کرو اختیار، تِم گٔژھۍ پرٛٮ۪تھ کُنہِ جایہِ یِنۍ برابر اختیار کرنہٕ۔ یہِ ناپ تولس منٛز گژھِ نہٕ کٔمی گژھٕنۍ۔ ہُمِس صحابیَس یا ہُمِس شخصس متعلق کرو أسۍ اکھ موقف اختیار تہٕ ییٚمِس متعلق کرو بیٛاکھ موقف اختیار، یہِ چھُ غلط۔ اصوٗل شِکنی چھَنہٕ اہل سُنتن نزدیٖک ٹھیٖک، بلکہِ شعیب علیہ السلام سٕنٛدِس قومس آو عذاب کَمہِ سۭتۍ؟ تِم ٲسۍ ناپ تولس اندر کٔمی کران، تِم ٲسۍ ہٮ۪نس تہٕ کٕننس منٛز پرمان بدلاوان۔ یِتھے کٲٹھۍ اگر أسۍ ییٚتٮ۪ن تہِ وٕچھو، یتھ منٛز تہِ اصوٗلن منٛز یِن پرمان بدلاونہٕ، یہِ چھُ غلط موقف۔ اہل سُنت چھِ ونان سند آسہِ صحیح، اگر یزیدس متعلق کانٛہہ چیٖز ثٲبت گژھِ، خاموشی چھنہٕ کرٕنۍ اختیار۔ أسۍ کیازِ کرو خاموشی اختیار؟ ییٚلہِ أسۍ خاموشی کرو اختیار، امیُک مطلب گوٚو یہِ چھُ مشکوک، امیُک مطلب گوٚو کیٛاہ تام دال میں کچھ کالا ہے۔ اس لیے اصوٗلن ہُنٛد چھُ پابند بنُن، پتہٕ یُس شخص بُتھِ یی تہٕ سُہ پتہٕ یہِ پانس موقفس خلاف گژھِ یا پننِس حقس منٛز گژھِ، ییٚلہِ انسان اصوٗلن ہُنٛد پابند روزِ، یِہوٚے چھُ اہل سُنتُک موقف۔ پتہٕ اتہِ یزید چھا، پتہٕ اتہِ بیٚیہِ کانٛہہ چھا۔ باقٕے روٗد یُس أسۍ بار بار ونان چھِ، حسین رضی اللہ عنہ تہٕ یزید سُنٛد تقابل کرُن، یُس یہِ تقابل کرن وول چھُ، سُہ چھُ اسہِ نزدیٖک اہل بیتن ہُنٛد تہٕ صحابہ کرامن ہُنٛد گُستاخ۔ یُس وُنۍ اسہِ اصوٗل کوٚر بیان، صحابہ کرام چھُنہٕ تولنہٕ یِوان غیر صحابین پٮ۪ٹھ۔ اس لیے یہِ کُس کرِ وۄنۍ، یہِ کُس وَنہِ کہِ یزید اوس حقس پٮ۪ٹھ تہٕ حسین رضی اللہ عنہ اوس غلطس پٮ۪ٹھ؟ مےٚ چھِ کینٛہہ رِوایتہٕ وُنہِ کرنہِ بیان انشاءاللہ، یِم زن باضٲبطہٕ ثٲبت چھِ۔ تتٮ۪ن ترِ تۄہہِ انشاءاللہ فکرِ کہِ یزید سٕنٛز شخصیت کیٛاہ ٲس تہٕ پتہٕ کُس موقف پزِ اَسہِ اتھ پٮ۪ٹھ اختیار کرُن۔ پتہٕ آسن کینٛہہ مسٲیل اتھ پٮ۪ٹھ، تِم تہِ کرو انشاءاللہ۔